اکھ سمندر اکھ۔ اکھ بحرِ پایُک سارنگی وول، ییٚمِس زن سارنگ واینس منٛز سٮ۪ٹھاہ کمال اوس، یا ییٚمۍ زن کمال ہوو۔ کٔشیٖرِ منٛز یاب گٔے۔ غلام محمد ڈار صٲبُن دیُت چھُ سارنگی منٛز تیُتھ اُستاد، دوٚیِم اُستاد وۄتھِ نہٕ کانٛہہ تہِ یَتھ۔ یِم صاحب سارنگی وایان ٲسۍ، پٔزۍ پٲٹھۍ ٲسۍ وٕڑوٕنۍ جانور تہِ بنٛد گژھان۔ گوٚو، یِم ٲسۍ سارنگی زانان تہٕ وۄنۍ ہووُکھ تِم، دوٚپنکھ، "یِتھ پٲٹھۍ تہِ، یِتھ پٲٹھۍ کر، یِتھ پٲٹھۍ کر، یِتھ پٲٹھۍ کر۔" تٔمۍ ہوو أمِس اصل سُر کِتھ پٲٹھۍ چھُ۔ نحمده وصلوا على رسوله الكريم، أما بعد۔ سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم۔ شُکُر تہٕ ثنا تس رب ذوالجلالس کُن، ییٚمہِ سٕنٛدِس اتھس منٛز میون جان تہٕ ییٚمہِ کائناتُک وجوٗد چھُ۔ آز چھِ یہِ سٮ۪ٹھاہ خوشی ہٕنٛز کتھ زِ بہٕ چھُس پننِس أکِس تھدِ پایہِ بُزرگ سٕنٛدِس گرس منٛز۔ یِہوٚے چھِ سۄ جاے ییٚتٮ۪تھ سُہ بُزرگ میون بیٚہوان اوس، یِہُنٛد اسمِ مُبارک اوس غلام محمد ڈار صٲب۔ غلام محمد ڈار صٲب چھِنہٕ کُنہِ تعارُفٕکۍ محتاج ٲسمٕتۍ کینٛہہ، نہ روزن نہ چھِ۔ یہِ چھُ سُہ تعارُف ییٚمۍ زن کٔشیٖرِ ہٕنٛدِس سازس اکھ الگٕے مِضراب دیُت۔ سُہ مِضراب، یُس مِضراب ابداً ابدا چلان روزِ۔ یعنی بہٕ چھُس کتھ کران جناب غلام محمد ڈار صٲب، یِم زن سارنگی نواز ٲسۍ۔ غلام محمد ڈار صٲب عرف یِمن ونان ٲسۍ گُلڈار صٲب، یِم سارنگی ہٕنٛدۍ اکھ بے تاج بادشاہ ٲسۍ، پننِس وقتس منٛز روٗدمٕتۍ، یِمو سانہِ سارنگہِ اکھ الگٕے رنگ دیُتمُت چھُ، یُس زن سانٮ۪ن جوانن، یِم زن یتھ فنس سۭتۍ وابستگی تھاوان چھِ، تِمن ہٕنٛدِ خٲطرٕ اکھ مۄلُر سرمایہِ چھُ۔ حضرت گُلڈار صٲب رحمتہ اللہ علیہ سٕنٛدِس بارس منٛز ہٮ۪کہٕ بہٕ یِژٕے یٲژ کتھ ؤنِتھ زِ بہٕ چھُس تِمن پرسنلی پانہٕ واریاہ لٹہِ مُلاقاتی سپدیومُت۔ تِمن ہیوٗ حلیٖم، تِمن ہیوٗ قدر شناس تہٕ سازس لول برن وٲلۍ شاید چھِنہٕ مےٚ وٕنکہِ کِس یِمن 40 ؤرین تامتن وٕنہِ تہِ کانٛہہ وٕچھمُت۔ اور نہ چھُ مےٚ باسان زِ تیُتھ ہیوٗ کانٛہہ نفرا، تیُتھ ہیوٗ کانٛہہ ساز واین وول آسہِ بیٚیہِ تہِ کانٛہہ۔ تُہُنٛد دِل، تُہٕنٛز زبان، تُہُنٛد وۄتھُن، تُہُنٛد بِہُن چھُ مےٚ آز تہِ 23 وُہُرۍ یاد پٮ۪وان، ییٚمہِ وِزِ بہٕ یَتھ گَرَس منٛز ژاس۔ الحمدللہ، بیٚیہِ آیہِ سۄ مُبارکٕچ کَتھ کہِ بہٕ ژاس یَتھ گَرَس منٛز آز اَمہِ پرپز خٲطرٕ زِ ڈار صٲب، یِم زَن آز برونٛٹھ 20 ؤری یا 23 ؤری ییٚمہِ دُنیا درٛایہِ، تَمہِ پَتہٕ ہیوٚت کینٛژھو ٹایمَس تِمَن ہُنٛد ناو آو ہٮ۪نہٕ۔ مگر بدقٕسمتی چھِ زِ تِہٕنٛدِ وجوٗد، یُس تِہٕنٛز وجوٗدٕچ ایٚکٹِوِٹیٖز آسہٕ، تِمَن ہُنٛد آو نہٕ زانٛہہ خیالٕے کرنہٕ۔ البتہ تِمَن ہُنٛد ساز یُس تِمو کٔشیٖرِ دیُت، سُہ نہ مۄکلہِ زانٛہہ، نہ چھُ مۄکلَن وول زانٛہہ۔ یِمو سانہِ یَتھ سارنگہِ الگ اکھ رنگ دیُت، اکھ نوٚو اکھ تال سُر اکھ دیُت، نوِ تارٕ دِژکھ۔ سُہ ہیٚکہِ نہٕ کٲشُر صوٗفیتس سۭتۍ وابستگی تھاون وول مٔشرٲوِتھ زانٛہہ۔ الحمدللہ، بہٕ چھُس وٕنکیٚس برونٛٹھ کنہِ تتھ جایہِ ییٚتٮ۪تھ ڈار صٲب پانہٕ بیٚہوان ٲسۍ، تتٮ۪تھ چھِ وٕنکیٚس تِمن ہٕنٛدۍ فرزند جناب نبی ڈار صٲب، یِم تہِ نہٕ زن کُنہِ تعارُفٕکۍ محتاج چھِ، یِم زن پانہٕ نوٚٹ وایان چھِ، یِم زن نوٚٹ چھِ وایان کٔشیٖرِ ہٕنٛدِس أکِس فنکار، أکِس تھدِ پایُک فنکار، یِمن زن اسمِ شریف جناب عبدالرشید حافظ صٲب چھِ، تِمن چھِ یِم پننہِ تالہِ سۭتۍ تِہنٛدِس سازس شیرا تہٕ پٲراو کران۔ اور از کرو غلام نبی ڈار صٲبس سۭتۍ کتھ باتھ أسۍ زِ یِم ونن اسہِ ڈار صٲبنِس بارس منٛز، ڈار صٲبن ہُنٛد وۄتھُن بِہُن، تِمن ہُنٛد رہن سہن، تِہُنٛد سوانحِ حیات کِتھ پٲٹھۍ کیٛاہ گُدریو، کِتھ پٲٹھۍ ہیوٚچھ تِمو، یور کم حضرات ٲسۍ یِوان۔ تہٕ میانہِ کھۄتہٕ بہتر، کیازِ ایز اے اولاد زانن میانہِ کھۄتہٕ واریاہ حدٕ کھۄتہٕ زیادٕ، یُس نہٕ سٲنِس عوامس، غیوٗر کٔشیٖرِ ہٕنٛدِس عوامس یا تصوف کِس مٲدانس منٛز وٕچھن وٲلۍ، پکن والٮ۪ن پاے آسہِ کینٛہہ، سُہ آسہِ تِہنٛدِس فرزندس غلام نبی ڈار صٲبس پاے۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو ٹھیٖک حظ؟ صحت چھا ٹھیٖک؟ حضرت، بہٕ چھُس گۄڈٕ تۄہہِ سٲنِس یَتھ اکھ شخصیت، اکھ مُلاقات کِس پروگرامس منٛز مایہِ بُرُت استقبال کران کہِ بہٕ چھُس پننِس پانس خۄش نصیٖبی سمجھان، یَتھ جایہِ تُہۍ بِہِتھ چھِو، اَتٮ۪تھ چھُس بہٕ وٕچھان زَن چھُ اَتہِ ڈار صٲب بِہِتھ۔ ڈار صٲبٕے اوس آسان ییٚتٮ۪تھ بِہِتھ، وۄنۍ بیٚہنووُس بہٕ ژےٚ ییٚتٮ۪تھ، نَتہٕ چھُس نہٕ بہٕ پانہٕ بیٚہوان ییٚتٮ۪تھ کینٛہہ خاص کر۔ ذہنی تُہۍ آیوٕ یور، تُہُنٛد چھُس شُکُر گُزار چھُس بہٕ اللہ پاک صٲبُن۔ تۄہہِ تُلوٕ یَتھ پٮ۪ٹھ قدم۔ اِنشاء اللہ گژھِ رُتُے ہر کانٛہہ، ہر وقتہٕ کرِ ہر کٲنٛسہِ ہُنٛد رُت۔ اِنشاء اللہ۔ تہٕ پَتہٕ گوٚو۔ بہٕ چھُس آز آمُت زِ أسۍ چھِ اکھ ڈاکومینٹری اکھ بناوان، غلام محمد ڈار صٲب تہٕ فن۔ اہن حظ۔ اتھ بارس منٛز چھُس بہٕ یژھان زِ میانہِ کھۄتہٕ بہتر تہٕ افضل زٲنِو تُہۍ غلام محمد ڈار صٲب رحمتہ اللہ علیہ سٕنٛدِس بارس منٛز واریاہ کینٛہہ، کیازِ تُہۍ چھِو تِمن ہٕنٛدۍ زِٹھۍ فرزند۔ اسہِ ؤنۍتو، گۄڈٕنِچ کتھ چھِ زِ یِہُنٛد رہن سہن، یِہُنٛد وۄتھُن بِہُن، یِہُنٛد زایُن کتہِ کیٛاہ چھُ اوسمُت؟ یَتھ چھِ وَنان رٲنۍ وول کرٛالیار۔ اہن حظ۔ کرٛالیارسٕے منٛز چھُس زامُت تہِ، ییٚتی چھُس پٔچھومُت تہِ سورُے کینٛہہ۔ 1931 منٛز آسہِ زامُت شاید۔ 1931۔ 31۔ اہن حظ۔ 31 منٛز زامُت۔ پَتہٕ چھُن تھوڑا پوٚرمُت، شیٚیِمہِ تامَتھ اوس أمۍ، پوٗنٛژمہِ پاس اوس أمۍ کوٚرمُت۔ تہٕ اوسُس پَتہٕ باب صٲب گُزریومُت۔ پَتہٕ ہیوٚک نہٕ تٔمۍ کٔرِتھ، کیٛازِ تَمہِ ساتہٕ اوس نہٕ ژےٚ غُربت قٕصہٕ صحیح، موج ٲسمٕژ ژےٚ، بیٚیہِ ٲسمٕتۍ ژےٚ بٲے بارٕنۍ زٕ، بیٚیہِ ٲسمٕژ ژےٚ ہمشیرٕ۔ تٔتھۍ بارَس منٛز چھُ پَتہٕ اللہ تعالیٰ ہَن اوس توٚتُے تھوٚمُت تٔمِس پانٛژَن جمٲژَن تامَتھ، پَتہٕ چھُ کوٚرمُت تٔمۍ کَسٕب۔ کَسٕب اوسمُت سُہ کَران وووُرِ کٲم حظ۔ وووُرِ کٲم۔ وووُرِ کٲم۔ اہن حظ، اہن حظ، اہن حظ۔ کپرٕ وونان۔ کپرٕ ووننَس سۭتۍ ییٚتہِ اوسمُت چھُ ییٚتہِ آسان گٮ۪وُن۔ واریاہَن جایَن اوسمُت چھُ آسان گٮ۪وُن، کٲشِر پٲٹھۍ گٮ۪وُن۔ أتھۍ منٛز اوس ییٚتہِ ہمسایہِ گٔری منٛز اَکہِ دۄہ گٮ۪وُن۔ أمۍ چھُ بوٗزمُت اَتہِ گٮ۪وُن۔ اَتہِ چھُ اوسمُت غلام احمد اوس تٔمِس ناو۔ تہٕ تٔمۍ سُنٛد یہِ گٮ۪وُن چھُ أمۍ بوٗزمُت۔ أمۍ چھُ وُچھمُت اَتہِ سارٕ، أمِس چھُ أمِس گوٚمُت۔ اَمہِ برونٛٹھ تہِ چھُ أمِس بَچپَنَس منٛز یہِ سارنٛگ قٕصہٕ کیٛاہ تام بوے اوسمُت کَران تَتھ سۭتۍ۔ تَمہِ ساتہٕ اوس نہٕ کینٛہہ، أمۍ چھُ بوٗزمُت أمۍ سُنٛد ضرب، تٔمِس اوس ناو محمد صدیق شیخ۔ اہن حظ۔ سُہ اوس نٔوِس کٔدلہٕ بَسان حظ۔ تٔمۍ سُنٛد ضرب چھُ بوٗزمُت، أمۍ چھُ کیٛاہ تامَتھ، ہے، یہِ کیٛاہ چھُ؟ أمۍ چھُ پَتہٕ سارنہِ سۭتۍ کوٚرمُت۔ سارن کِتھ کٔنۍ چھُ أمۍ کوٚرمُت؟ أمِس اوس سِگڑاف اوس أمِس یار بَسان، عبدالعزیز، حاجی عبدالعزیز مٔلِک صٲب۔ اہن حظ۔ سُہ اوس أمِس یار تہٕ اوس توٗرۍ گوٚمُت۔ تور اوس گوٚمُت، تَتہِ ٲس تٔمۍ سارن أنمٕژ أکِس رۄپیہِ 6 آنہٕ۔ أکِس رۄپیہِ تہٕ 6 آنہٕ۔ 6 آنہٕ، تَمہِ ساتہٕ اوس تیُتھ ٹایم اوس سُہ، تَنہٕ گوٚمُت چھُ واریاہ وقت۔ آز 60 ؤری پیٚٹھی آسان۔ تہٕ أمۍ چھُ اَتھ سارنٕے دیُتمُت ضرب۔ یِتھَے کٔنی، اہن حظ۔ یِتھ کٔنۍ۔ تَتہِ چھِ تٔمِس آسمَژ ہمشیرٕ تِم، تِمو چھُ ووٚنمُت، دَپ، بٔٹۍ ژےٚ ووٚنُتھ، ہٲش کہِ ژوٗرو رَچھِ گٔیے دیوانہٕ۔ یہِ چھُ گوٚمُت ساتھ۔ أمۍ چھِ یہِ سارنٕے تُجمٕژ، أنمٕژ یور۔ چھُ لوٚگمُت اَتھ سۭتۍ۔ وۄنۍ چھُنہٕ یَپٲرۍ گٮ۪وُن تہِ بوٗزمُت۔ أتھۍ سۭتۍ چھُ أمۍ کوٚرمُت۔ أمِس چھَنہٕ یہِ سارنٛگ ترٛٲومٕژ کینٛہہ۔ اَتھ چھُ أمۍ دیُت تیُتھ کال، اَتھ منٛز چھِ ییٚتہِ ژور تارٕ۔ یِم چھِ تارٕ، یَتھ چھِ وٕنکیٚس، یَتھ چھُ خۄدایَس حوالہٕ 10 تارٕ پٮ۪ٹھَے۔ اہن حظ۔ کُل آسہٕ 12 تارٕ آسان۔ اچھا، اچھا۔ یَتھ چھِ وٕنکیٚس 10 12 تارٕ چھِ یَتھ پٮ۪ٹھٕ کَنہِ تہِ۔ اہن حظ۔ یَتھ کَلَس حظ۔ اہن حظ، بِلکُل۔ بیٚیہِ چھِ یَپٲرۍ 15، 16، 17 تارٕ اَپٲرۍ۔ اہن حظ۔ تَمہِ ساتہٕ آسہٕ نہٕ 17 تارٕ، 12 تارٕ آسہٕ آسان ہیٚرِ بۄن، ییٚتہِ پانٛژھ ستھ یَتھ پٮ۪ٹھٕ کَنہِ آسہٕ زٕ ژور آسان بَس۔ تہٕ چھُ یِہوٚے سۭتۍ۔ اَتھ سۭتۍ چھُ أمۍ پَتہٕ کوٚر وۄنۍ اَتھ سۭتۍ أمۍ ہُرروو اَتھ حظ۔ یِم ٲسیا اَتھ دورانَس منٛز گٔیا یِم کٲنٛسہِ وۄستادَس نِش؟ وۄستاد اوس نہٕ یِہوٚے، غلام، یہِ محمد صدیق۔ محمد صدیق صٲب۔ شیخ صٲب۔ محمد صدیق۔ أمِس نِش گوٚو یہِ۔ باضٲبطہٕ گوٚو یہِ تور شیخ صٲبَس نِش۔ تَتہِ اوس تربیت رَٹان۔ تِمَن دۄہَن اوس نہٕ یہِ سا رے گا ما پا دھا نی سا کینٛہہ، اہن حظ۔ پَتہ کینٛہہ۔ تِم ٲسۍ یِمَے طرزٕے رَٹان رَفَس منٛز۔ اَتھ منٛز حظ گٔے کٲم، یہِ چھُ باب صٲب أتھۍ منٛز کٔر یہِ، گژھان گژھان گوٚو یہِ، درٛاو یہِ نٮ۪بر۔ اہن حظ۔ نٮ۪بر درٛاو یہِ گٮ۪ونہِ وٮ۪ونہِ درٛاو، تیوٗت کال اوس نہٕ سُے صٲب تہِ گٮ۪وان کینٛہہ، ہُہ یہِ۔ تہٕ نہ ٲس نوکری کانٛہہ، نہ ٲس کینٛہہ۔ اَتھ منٛز، أتھۍ بارَس منٛز اوس خانٛدر تہِ کوٚرمُت، بَچہِ تہِ زاس، أتھۍ منٛز درٛاے۔ یِمن ہُنٛد یُس خانٛدر زن چھُ، یہِ کَتھ وٲنٛسہِ منٛز آسہِ یِمو کوٚرمُت تہٕ یہِ کَتہِ کوٚرُکھ؟ سُہ اوس اَسہِ ییٚتہِ نزدیٖکٕے، مےٚ چھُ ییٚتٮ۪تھ ماتامال ییٚمہِ لَبہِ سۭتی۔ اہن حظ، اچھا، اچھا، اچھا۔ ییٚتی اوس سُہ۔ اہن حظ۔ یہِ کَتھ وٲنٛسہِ منٛز آسہِ کوٚرمُت لگ بگ؟ لگ بگ کیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ، ژۄیہِ لۄکٹِسٕے آسہِ۔ اہن حظ۔ آ، تِمن دۄہن ٲسۍ لۄکٹی۔ بِلکُل، بِلکُل، بِلکُل۔ 48 منٛز آیا، 47 منٛز آیا، یُتھُے ہیوٗ اَتھ 47، 48 آسہِ یِم خانٛدر۔ جناب۔ تہٕ بیٚیہِ کیٛاہ آسہِ تِمن دۄہن ما اوس بِلکُل، بِلکُل، یہِ آسہِ۔ یہِ اوس نہٕ آسان کینٛہہ۔ اَتھ منٛز اوس، أتھۍ واپس منٛز گٔے کٲم، یہِ چھُ درٛامُت وۄنۍ أتھۍ منٛز گٮ۪ونہِ۔ چھُ اوسمُت ریڈیو کشمیٖر، چھُ اوسمُت پولہٕ منٛز۔ آ، بِلکُل۔ أتھۍ، آ۔ غلام محمد ژۄرَس سۭتۍ چھِ أمۍ گۄڈٕنیُک کوٚرمُت۔ غلام محمد ژۄرا۔ ژۄرا، آ، بِلکُل۔ ژۄرا۔ تِم کَتِکۍ ٲسۍ حظ؟ تِم ٲسۍ یَپٲرۍ مٲدان، یَپٲرۍ سیٚنٛگرِ ہیوٚر پَہَن، سیٚنٛگرِ ہیوٚر پَہَن۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ گۄڈٕ ٲسۍ راجے کٔدلہٕ، پَتہٕ ٲسۍ پٮ۪ٹھٕ کَنہِ بَسان مٲدان۔ ٹھیٖک، چھُنہ تَتہِ؟ ٹھیٖک۔ آ۔ تٔتی ٲسۍ تِم بَسان۔ اَتہِ چھُنہٕ دیُتمُت، تِمَن دۄہَن ٲسۍ نقدٕے دِوان پونٛسہٕ، 5 رۄپیہِ چھِ کیٛاہ تھامَتھ أمِس آمٕژ، یہِ 20-25 رۄپیہِ چھِ اَتھ منٛز پروگرام۔ أمۍ چھُنہٕ وۄستادَس پنٛنِس رٔچھمٕژ کینٛہہ۔ کیٛازِ ووٚنمُت رَچہِ نہٕ؟ یہِ اوس پانہٕ کٲم کَران، یہِ اوس 5-7 رۄپیہِ تَمہِ ساتہٕ زینان پانہٕ۔ اچھا، اچھا۔ یہِ اوسُس وَنان، "نہ، ژٕ رَٹھ حظ، بہٕ کِتھ کٔنۍ، بہٕ ہٮ۪کَے نہٕ کٔرِتھ کینٛہہ۔" یہِ چھُ تٔمۍ سُنٛدُے گُپتہٕ، تٔمی چھُ اَسہِ یہِ فرمومُت۔ أتھۍ سۭتۍ چھُ اوسمُت چھُ، ووٚنُن، بہٕ ہسا چھُس، أمۍ ووٚنُن، "ہے، وۄنۍ چھُ گوٚبرا، آز آسہِ گژھُن گٮ۪ونہِ، مگر ژےٚ چھُے کانٛہہ۔" ووٚنُس، "نہ، بہٕ تہِ یِمہٕ۔" راتَس اوسمُت، مطلب، نٮ۪صٕف رٲژ پَتہٕ چھُ یہِ ترٛوومُت، أمۍ ترٛوومُت آرام، یہِ چھُ مٲلۍ، أمۍ ووٚنمُت، "ہے، ژٕ تھاو آرام، تِکیٛازِ صُبحَس چھُے کامہِ گژھُن۔" پونٛسہٕ تہِ چھُنہٕ اوسمُت رَٹان کینٛہہ۔ آز چھِ أسۍ گۄڈَے وٕنہِ رَٹان، وٕنہِ چھُ آسان وٕنہِ گٮ۪وُن وول بنٛدٕے تہٕ پونٛسہٕ چھِ آسان رٔٹمٕتۍ۔ بہٕ وَنہٕ پَنُن تہِ۔ تَمہِ ساتہٕ اوس نہٕ یہِ رَٹان، پونٛسہٕ چھُنہٕ أمۍ رٔٹمٕتۍ کینٛہہ۔ ووٚنُن، بہٕ ہسا گوس راتھ کیُتھ ہُشار، اَسہِ چھُ چلان مسجد خُمارَس سۭتۍ، بہٕ چلنَس لوٚگمُت۔ ووٚنُن، مےٚ چھُ تَران فِکرِ، یہِ چھُ سٲرسٕے ہیٚرِ کِنۍ تہِ تہٕ گرٛزان سورُے۔ گرٛزان چھُ۔ بِلکُل۔ ووٚنُن، مےٚ تہِ رٔٹ سارٕ تہٕ چھُس بہٕ یہِ۔ یہِ چھُ واریاہ زیوٗٹھ قٕصہٕ۔ پَتہٕ کِتھ کٔنۍ درٛاو یہِ الگ تھلگ۔ الگ تھلگ منٛز ووٚن مےٚ أمۍ، اَسہِ اوس گژھُن گٮ۪ونہِ أکِس جایہِ، أمۍسٕے محمد صٲبِس، غلام احمد ژۄرَس سۭتۍ۔ تہٕ أمۍ ہسا سوٗزنَس بہٕ، یہِ، ژٕ گژھ سا کٲم، عبدالغنی ڈار چھُ بسان یَپٲرۍ بڈگٲمۍ کِنۍ، ژٕ گژھ سا تٔمِس، وَلہٕ ژٕ ساے چھِ۔ سُہ گوٚو تور، چھِ واریاہ دٲستان کِتھ کٔنۍ ووت سایکلَس ہٮ۪تھ تہٕ گاڑِ آسہٕ نہٕ یِتھ کٔنۍ کینٛہہ آسان۔ پَتہٕ ووت سُہ یور، سُہ چھُس نہٕ آمُت تَتہِ کِہیٖنۍ تہٕ پَتہٕ چھُ گوٚمُت وۄستَس ہٮ۪تھ، دوٚپُن، "آے نہٕ۔" سُہ وۄستہٕ چھُ گوٚمُت تٔمِس تور، سایہِ والٮ۪ن، تٔمِس ٲسمٕژ پنٛنی۔ دوٚپنَس، "یہِ، سُہ نہ سا، بہٕ ہسا چھِ، أسۍ چھِ سُہ، بہٕ چھُسے بہٕ، بیٚیہِ چھُ یہِ سُہ لونٛڈٕ یُس مےٚ سۭتۍ چھُ، سُہ غلام محمد گُلہٕ ڈار یُس مےٚ سۭتۍ چھُ، سُے چھُ۔" ووٚنُس، "اَدٕ اَسہِ کیٛاہ چھُ کَرُن؟" مےٚ ییٚلہِ گۄڈٕ سٲر ووت، مےٚ ٲس سٲر زٕ ژور خیال تھٲومٕتۍ۔ ییٚلہِ مےٚ ووت، صُبحَس تامَتھ چھِ أسۍ اَصٕل پٲٹھۍ دِژ راتھ۔ صُبحَس ووٚن مےٚ، بَس بہٕ وَنیو سارنٕے اورٕ وۄنۍ۔ کیٛازِ مےٚ ووے وۄستادَس پنٛنِس سۭتۍ، کُنُے زوٚنُے ہیوٚک مےٚ، گٔے اَمِچ زیادٕ زیادٕ پیوٚو یہِ ژھانٛڈنہِ۔ أتھۍ بہارَس منٛز اوس یہِ گژھان، پَتہٕ ییٚتہِ ٲسۍ برونٛٹھ آسان پروگرام انفارمیشنٕکۍ۔ پتہٕ اوس یہِ گژھان نٮ۪بر تہِ اِنفارمیشن کہِ ذٔریعہٕ۔ اَتہِ وٕچھُن وۄستاد پۄستاد، اَتہِ وٕچھُن اَمیُک رہن سہن، اَتہِ توٚرُس فِکرِ وۄنۍ وۄستادَن نِش سارے گامٕے اَمیُک علم کیٛاہ چھُ۔ بیوٗٹھ یہِ تَتھ وۄنۍ پٲروی کَرنہِ، راگ راگنی ہیٚچھِنۍ، تَتہِ تہِ اوس أمِس۔ حضرت، یہِ گٔے اوٚتامتٕچ دٔلیٖل زِ تۄہہِ ووٚنوٕ کوٚتَتھ تامَتھ کیٛاہ۔ اَمہِ پَتہٕ اوس یِمو واریاہ ٹایم صوٗفۍ صٲبَس سۭتۍ تہِ دیُتمُت۔ جناب۔ تہٕ پَرنہٕ کِنۍ چھُ بوٗزمُت مےٚ، یِم ٲسۍ سانٛگ اینڈ ڈرامازَن منٛز تہِ گژھان، یِوان گژھان، تَتہِ تہِ چھُ یِمَن واریاہ زیادٕ مہارت روٗزمٕژ۔ صوٗفۍ صٲبنِس بارَس منٛز، سانٛگ اینڈ ڈرامہ کِس بارَس منٛز، بیٚیہِ یِمَن نِش کَم کَم شخصیت آسہٕ یور یِوان، یِمو زَن یِہُنٛد فن حٲصِل کوٚر تہٕ آز کل چھِ تِم واریاہ تھٔدِس مُقامَس پٮ۪ٹھ۔ جناب، سانٛگ ڈرامہ ڈِوِجنَس منٛز اوس یہِ مُلازمت کران۔ اچھا۔ واریاہَس کالَس، 10-13 ؤری دِتۍ تٔمۍ تَتہِ تہِ۔ تہٕ تَتھ منٛز بارَس منٛز اوس یِم نٮ۪بَر وٮ۪بَر گژھان، تَتہِ ٲسۍ بٔڑۍ بٔڑۍ وۄستاد آسان، یِمَن سۭتۍ أمِس سۭتۍ سنٛگت لٔج۔ تَتہِ اوس کران کٲم یہِ، تَتہِ کُس دیُت، پَتہٕ اوس تِمَن نِش تہِ گژھان، تِمَن نِش تہِ ہیٚچھ تُلٲنی کینٛہہ، لارٲنی اوسُس تَتہِ تہِ کینٛہہ۔ تَتھ منٛز اوس یہِ کران، تَتہِ تٔمۍ سٕنٛدی کٔتھۍ اَنان، تور اَنان، یَپٲرۍ خرچاوان، بٲتَن منٛز تھاوان۔ اوس یہِ بٲتَن ہُنٛد طرز ورز جناب صوٗفۍ صٲبَس دِوان۔ گۄڈٕ اوس صوٗفۍ صٲبَس سۭتۍ، اوس صوٗفۍ صٲبَس واریاہ طرز حظ، تِم سۭتۍ ٲسۍ کران، یِم طرز اوس سُہ دِوان، اوس کران فالو تِم طرز۔ اَتھ منٛز ٲسۍ أسۍ یور یِوان واریاہ وۄستاد تہِ۔ خاص کر وَنہٕ بہٕ، اَسہِ اوس سارنٕے منٛز، سارنٕے ہیٚچھنہٕ منٛز اوس مہراج الدین شیخ یِوان۔ مہراج الدین شیخ۔ بِلکُل، مہراج الدین شیخ۔ آ، سُہ تہِ اوس یور یِوان۔ سُہ اوس واریاہَس کالَس یِوان۔ تَمہِ برونٛٹھ اوس یِوان محمد اسماعیل ڈار، سُہ اوس بَسان یَپٲرۍ یَتھ حظ بَڈگٲمۍ علاقَس منٛز۔ سُہ اوس اَپٲری بَسان۔ تہٕ سُہ گوٚو، اللہ تعالیٰ ہَن نیوٗ سُہ پنٛنہِ وَتہِ، تٔمِس گوٚو شہیٖد۔ تہٕ تَتھ منٛز گوٚو، پَتہٕ آو مہراج الدین صٲب حظ۔ بیٚیہِ تہِ ٲسۍ واریاہ وۄستاد یِوان یور۔ تہٕ بیٚیہِ تٔمۍ تہِ نیوٗ واریاہ فیض کوٚر تٔمۍ، کیٛازِ سُہ چھُ وٕنکیٚس تہِ وَنان، تہٕ سُہ اوس ییٚتہِ آسان 24 گٲنٛٹَن منٛز آسہِ ہا سُہ 8-10 گٲنٛٹہٕ گرِ بیٚہوان۔ ڈار صٲب حظ۔ ڈار، باقٕے اوس سُہ ڈار صٲب سٕنٛدِ نِش بیٚہوان۔ ڈار صٲبَس آسہِ ہا وُنہِ، سُہ اوس، تِم ٲسۍ دۄنوَے مٲلۍ پوٚتُر آسان ییٚتی۔ پَتہٕ اوسُس آسان بہٕ تہِ تٔمۍ سٕنٛدِ ییٚتی۔ تہٕ أسۍ ٲسۍ، یِم ٲسۍ آسان، دۄہَس اوس آسان یہِ سارَن ٲس بنٛد گژھان۔ صُبحَس اوس یہِ آسان، یہِ اوس 24 گٲنٛٹَن منٛز آسان کھُلَے۔ اَتھ ٲس نہٕ زانٛہہ گوٗرۍ آسان پٮ۪ٹھ۔ جناب، صرف اوس سُہ صُبحَس یِوان مہراج الدین صٲب، ٲسۍ یِم مٲلۍ پوٚتُر زٕ آسان پَتہٕ کَران پانہٕ ؤنۍ۔ مےٚ ٲسۍ وَنان، "وَلہٕ سا واے نوٚٹ"، تہٕ ٲسۍ یِم پانہٕ ؤنۍ ہیٚچھناوان۔ ہیٚچھناوان اوس ٹوٹھ تٔمِس سا رے گا ما پا دھا نی سا، اَتھ منٛز اوس دِوان، مطلب، بَناوان، سا یہِ گوٚو فلٲنۍ، مطلب، یِتھ کٔنۍ گژھِ سا رے گا، رے گا ما گا، گا یعنی ما کہِ یِم پا ما۔ رلٲوِکھ اورٕ یورٕ، یِم ٲسۍ رلٲوِتھ یِم ٲسۍ رلٲوِتھ۔ یی سرگم ٲس اَکٕے۔ سرگم۔ سرگمس منٛز آو نَوِ۔ سرگم وَنان اوس، ژٕ کر سا سرگم۔ ژٕ کر سا سرگم، باقٕے یہِ اوس دۄہ راتھ کرناوان تہِ۔ پَتہٕ اوسُس ییٚلہِ سرگم اوس، سُہ اوس یہِ، اَمہِ کھۄتہٕ ما کَرَکھ سَخ کینٛہہ؟ اوٚتام اوس وَنان، گوٚو نا، اَمہِ پَتہٕ تہِ اوس بیٚیہِ کینٛہہ۔ بِلکُل۔ اَتھ ما ہُراوَے بہٕ کینٛہہ؟ مہراج الدین صٲب اوس وَنان، سُہ اوس بَڑٕ حلال لَمہٕ۔ اَہَن، ٹاٹھہِ، اَہَن حظ، ٹھیٖک حظ۔ ہَتہٕ حظ کٔرِتھ اوس سُہ ٹوٹھ وَنان، اَہَن حظ، تیٚلہِ حظ ہُراوَس، ہُراوَس حظ کینٛہہ۔ پَتہٕ اوس سُہ ہُراوان، اوس پَتہٕ آسان تٔتھۍ سۭتۍ، سُہ اوس أتھۍ سۭتۍ آسان، سُہ تہِ اوس تٔمِس سۭتۍ اوس۔ یِتھ پٲٹھۍ چھِ آمُت وننہٕ زِ یُس تۄہہِ اوٚتامَتھ تہِ کَتھ کٔروٕ زِ یَتھ سارنٕے ہُرے کینٛہہ تارٕ۔ اَہَن حظ، اَہَن حظ۔ اَتھ بارَس منٛز چھُس بہٕ یَژھان تۄہہِ سۭتۍ یہِ کَرُن۔ اَتھ بارَس منٛز کیٛازِ تُہۍ چھِو اَتھ میوٗزکَس سۭتۍ کَران حظ؟ اَتھ حظ ٲس یِم کٕم تارٕ آسہٕ حظ، یہِ کیٛاہ اوس؟ یہِ اوس یَتھ ٲسۍ پنٛچم زٕ تہٕ بیٚیہِ اوس آسان بم۔ اَہَن حظ۔ ییٚکیٛاہ یہِ تہٕ یہِ پٮ۪ٹھ۔ اَہَن حظ۔ آسہِ ہسا شاہ تار تَمہِ وقتہٕ۔ اَہَن حظ۔ نَتہٕ ٲسۍ آسان ژورَے تارٕ پٮ۪ٹھ۔ اَہَن حظ۔ بۄنہٕ اوس یَتھ ہُرٲومُت ییٚکیٛاہ یہِ سا، یہِ چھُ سا تار۔ اَہَن حظ۔ یہِ اوس سا تار۔ مطلب، اوٚتام اوس یِوان ییٚتھۍ پٮ۪ٹھ حظ وَننہٕ، یوٚتَن تامَتھ اوس کِسہِ سۭتۍ کٲم کَران۔ اَہَن حظ۔ پتہٕ پوٚک سُہ ییٚتہِ پٮ۪ٹھ یوٚتَتھ تامَتھ۔ پتہٕ چھِ آز چھِ سہوٗلیت، أسۍ چھِ پتہٕ وَنان، سا چھُ دِمو رے، گا، ما، پا، دا، نی۔ یوٚتَن تامَتھ اکھ سُہ، اوٚتَن تامَتھ اوس واتان۔ تٔمۍ سُنٛد ہٮ۪کہٕ بہٕ ؤنِتھ، سُہ اوس یَتھ تارِ پٮ۪ٹھ زٕ ترٛےٚ سَپتَک پَران، وَنان۔ یَتھ تارِ پٮ۪ٹھ۔ تیٖژ ٲس اللہ تعالیٰ ہَن تٔمِس دِژمٕژ صلٲحیت۔ تہٕ سُہ اوس کران أتھۍ سۭتۍ۔ دۄہَس راتَس اوس سُہ صرف سُہ أتھۍ سۭتۍ کران۔ یا چھُ اَسہِ اتفاقن ووٚنُن، ییٚمہِ ساتہٕ تٔمِس صُبحَس اوس نیرُن، یا دُنیا کوٚر فٲنی، دُنیاہَس کوٚرُن رۄخصت، تٔمِس گوٚو ایٚکسِڈنٹ۔ مگر تَمہِ برونٛٹھ ووٚن نہٕ ییٚتٮ۪تھ، یِتھَے کٔنۍ چھُ سُہ مےٚ وَنان، "پاپا، مےٚ چھےٚ تَگان سارَن وایِنۍ۔ سارَن چھےٚ مےٚ تَگان وایِنۍ۔ وۄنۍ پاپا، مےٚ گٔژھ زِندگٲنی آسٕنۍ۔ یہِ چھُ خۄداے سٕنٛز کُنِس نِش پیوٚو۔ مےٚ گٔژھ آسٕنۍ زِندگٲنی۔ وۄنۍ تَرِ مےٚ فِکرِ یہِ سارَن کِتھ کٔنۍ چھِ وایِنۍ۔ سارَن کِتھ کٔنۍ چھِ وۄنۍ تَرِ مےٚ فِکرِ، سارَن کِتھ کٔنۍ چھِ وایِنۍ، کِتھ کٔنۍ چھِ وایِنۍ۔" گویا کہِ وُنہِ نہ چھَم نہٕ، وُنیُک تامَتھ اوسُس بہٕ وایان۔ یعنی کہِ 60-70 ؤرِیَن نہ سا چھِ مےٚ نہ چھَنہٕ پَتہٕے اَمہِ۔ آز مےٚ تَرِ وۄنۍ فِکرِ، وۄنۍ گٔژھ مےٚ آسٕنۍ زِندگٲنی، وۄنۍ تَرِ مےٚ فِکرِ سارَن کِتھ کٔنۍ چھِ وایِنۍ۔ تہٕ یہِ اوس سُہ، یہِ اوس۔ یہِ چھِ بڑٮ۪ن اِنسانَن ہٕنٛز بٔڑ شان اَکھ کہِ زٲنِتھ وَنُن کہِ مےٚ زون نہٕ کِہیٖنۍ، وۄنۍ ہیوٚچھُن۔ تہٕ وۄستادَن منٛز اوس اَسہِ یِوان عبدالرشیٖد حافظ صٲب، صوٗفی صٲب تہِ اوس یورٕ یِوان، تہٕ مگر حافظ صٲب تہِ، تٔمِس تہِ دیُتُن۔ سُہ چھُ بار بار وَنان، مےٚ تَگہِ نہٕ سُہ زبانٕے اَنٕنۍ، سُہ کیٛاہ چھُ وَنان تٔمۍ سٕنٛدِ مُتعلِق، سُہ کیٛاہ چھُ۔ بہٕ چھُس آسان تٔمِس سۭتۍ راتَس، دۄہَس تہِ آسان تٔمۍ سٕے سۭتۍ، مطلب یۄس شبَن آسان چھِ۔ سُہ نہ حظ چھُنہٕ پَنُن، سُہ چھُ گۄڈٕ کَران تٔمۍ سٕنٛزٕے زیٖر۔ بہٕ ہٮ۪کہٕ نہٕ، مےٚ چھُنہٕ باسان بہٕ چھُس تٔمِس نیٚچوٗ۔ مےٚ چھُنہٕ باسان بہٕ، کیٛازِ مےٚ کُس زانہِ تہٕ مےٚ کیٛاہ۔ سُہ چھُ بوٚڑ نیٚچوٗ چھُ تٔمِس سُے، بوٚڑ نیٚچوٗ چھُس مہراجیٖن۔ یِمَے چھِ تٔمۍ سٕنٛدۍ ادا کران بیان، کیٛاہ چھُ کران، کیٛاہ اوس سُہ، کیٛاہ نہٕ اوس۔ مےٚ چھَنہٕ سۄ زٮ۪وٕے۔ مےٚ چھےٚ ادا ٲس تٔمۍ سٕے، تٔمۍ سٕے چھِ حٲفظ صٲبَس چھِ ییٖژ ہن پَتہ، اگر حظ سُہ پیوٗنٛت تہِ اوس کٕنان، پَتہٕ اوس آسان تٔمۍ وٕچھمُت، یہِ پیوٗنٛت تہِ اوس سُہ وَنان، ہے وٕچھ، تٔمۍ کوٗتاہ ہُہ تُل۔ تہٕ یہِ چھِ تِم، یِم چھِ اللہ تعالیٰ ہن تٔمِس یِمن ٲسۍ سۭتۍ حظ بیٚیہِ زٕ دہرِ بوج، یِم زَن واریاہ پاپُلر گٔے، تِمن تہِ ٲسۍ وَنان ڈار صٲب حظ، یعنی کہِ یِم ربابَس پٮ۪ٹھ ٲسۍ عبدالغنی گن صٲب حظ، عبدالغنی ڈار صٲب حظ۔ ڈار صٲب۔ عبدالرحیٖم اوس۔ عبدالرحیٖم۔ عبدالرحیٖم اوس۔ یِم ٲسیا ڈار صٲبَس نِش یِوان گژھان؟ یِم ٲسۍ پانہٕ ؤنۍ ٲسۍ آسان گۄڈٕ یِم دۄہَے۔ اَتھ اوس دۄہَے آسان ریاضٕے، کیٛازِ یِمَن ٲس آسان تِمَن دۄہَن تیٖژ فُرصت کینٛہہ۔ شب ٲسۍ آسان ڈیلی۔ مےٚ چھُ اَکہِ دۄہ باب صٲبَن ووٚنمُت، مےٚ نہ چھَنہٕ پَتہ، أکِس جایہِ ٲسۍ تِمَن دۄہَن ٲسۍ سٲرسٕے جانوَرَن ہِنٛدۍ تِم ڈَبہٕ آسہٕ۔ آز تھاوِ خۄدایَن اَسہِ، بَنٲے اَسہِ مکان، یَتھ نہٕ اَسہِ جانوَرَن ہِنٛز جایا تھٲو کینٛہہ۔ تِمَن دۄہَن ٲس ڈَبہٕ وَبہٕ آسان۔ مےٚ چھُ ووٚنمُت باب صٲبَن، ووٚنُن، بہٕ چھُس حولہٕ کِنۍ چھِ أسۍ۔ بہٕ چھُس وَنان، مےٚ دِناو گاش۔ مےٚ دِناو گاش، کیٛازِ چِرٕ چِرٕ کوٚر جانوَر۔ پَتہٕ چھُس وَنان، نا، مےٚ کِنۍ چھُ صُبحَس۔ 28 دۄہَن اوس ووٚنُن، 28 دۄہَن ہُنٛد ووٚنُن اوس۔ سبحان۔ کیٛازِ صوٗف صٲب اوس تَمہِ ساتہٕ، یِم ٲسۍ ینٛگ تَمہِ ساتہٕ، یہِ ٲس نہٕ اَسہِ پَتہ۔ کیٛازِ تَمہِ وِزِ اوس منٛزَس یِوان، کانٛہہ اوس بوے یِوان، برادٔری بوے، یِم ٲسۍ گژھان، تِم ٲسۍ پروگرام بَنان اَسہِ سۭتۍ، اَوَے اوس گژھان۔ مےٚ چھےٚ تُہٕنٛزِ اَتھ کَتھِ پٮ۪ٹھ پیوٚو مےٚ یاد کہِ بہٕ اوسُس یور کُنہِ وِزِ یِوان صُبحٕکۍ ٹایمہٕ، ییٚمہِ وِزِ مےٚ چھُ وٕچھمُت حظ 5:30 تہِ ڈار صٲبَس اَتھَس کٮ۪تھ سارَن۔ اَہَن حظ۔ اور گۄڈٕنٮ۪تھ ٲس تِہٕنٛز کٲم آسان زِ تِم ٲسۍ ژوٚٹ اَنان۔ ژۄچہِ ٲسۍ آسان تِمو پیٖنٛتۍ پیٖنٛتۍ کٔرمٕتۍ، پَتہٕ ٲسۍ ترٛاوان، ییٚتہِ چھِ نیٚبرٕ کَنہِ وٕنہِ تہِ ڈَبہٕ سۄ تِتھَے پٲٹھۍ موٗجوٗد۔ اَتٮ۪تھ ترٛاوان، پَتہٕ ٲسۍ ضرب دِوان۔ مےٚ چھُ پنٛنیو أچھو، مطلب، اَتھ چھُس بہٕ عٲنی شٲہِد۔ ییٚمہِ وِزِ یِم سارنٕے ہُنٛد سا ٲسۍ تُلان، جانوَر ٲسۍ یِوان، یِم ٲسۍ ییٚتہِ دارِ پٮ۪ٹھ بیٚہوان، تِم ٲسۍ چِرِو چِرِو تیٖتِس کالَس آسان کران۔ پَتہٕ ووٚن تٔمۍ مےٚ اَکہِ لَٹہِ، دوٚپُن، بہٕ چھُس یِمَن پٮ۪ٹھ تہِ سُر بَناوان۔ یہِ چھُ مےٚ تِمو، مطلب، یہِ چھُ مےٚ تِمو برونٛٹھ کَنہِ حظ وٕچھمُت۔ یہِ وۄنۍ بِلکُل۔ ضِمنی اوسُکھ ژٕ یور یِوان۔ بِلکُل۔ مےٚ چھُ، ییٚمہِ پَتہٕ کَرو أسۍ حظ یہِ کَتھ اَکھ چیٖز، وٕنکیٚس یُس کٔشیٖرِ منٛز ٹیلنٹ چھُ، یعنی کہِ ییٚمہِ سارنگہِ ہُنٛد۔ ڈار صٲبنہِ پَتہٕ کیٛاہ چھُ تۄہہِ باسان زِ یَتھ سارنہِ سۭتۍ کُس چیٖز چھُ سُہ چیٖز ییٚمہِ سۭتۍ یہِ وٕنکیٚس اپ گریڈ گژھان چھِ، یا سُہ چیٖز چھُنہٕ ییٚمہِ سۭتۍ نہٕ سُہ چیٖز اوسُے ییٚمہِ وِزِ ڈار صٲبنہِ وِزِ اوس؟ بہٕ وَنہٕ ڈار صٲبُن، بہٕ وَنہٕ ڈار صٲبُن ووٚن سُہ یِتھ کٔنۍ۔ مےٚ چھُ وٕچھمُت سُہ ذہن، یہِ وَنہٕ بہٕ ژٕ، أسۍ چھِنہٕ ییٚتہِ کَران سُہ محنت کینٛہہ۔ سُہ اوس صُبح وۄتھان، سارنٕے اوس نہٕ آسان گِلاف کینٛہہ۔ سُہ اوس تُلہٕ، اگر ڈیوٹی تہِ اوس آسان تٔمِس نیرُن، مگر گۄڈٕ اوس سُہ ضرب دِوان۔ یہِ ہسا یہِ ضربہٕ ہن دِوان۔ بِلکُل۔ صُبحٕچ۔ اہن حظ۔ پَتہٕ اوس آسان شامَس 8:30 تام، 9 تام، اگر گرِ ذہن چی گرَس منٛز اوس آسان۔ حضرت۔ یہِ اوس آسان ریاض کران۔ بہٕ وَنَے، سُہ اوس نہٕ ریاض روٚستُے آسان کینٛہہ۔ صُبحَس تہٕ شامَس۔ شامَس تہِ تہٕ راتَس۔ یہِ اوس ریاض، راتَس تہِ اوس آسان، اگر گٮ۪ونہِ آسہِ تہٕ راتَس تہِ اوس آسان، بِلکُل، ریاضٕے سۭتۍ۔ بِلکُل۔ تہٕ آز چھِ أسۍ تہِ، بہٕ وَنہٕ پَنُن، بہٕ ہٮ۪کہٕ نہٕ کٲنٛسہِ ہُنٛد ؤنِتھ زیادٕ۔ سُہ ریاض حظ چھِنہٕ کران کینٛہہ۔ اوٚتام اوسُس بہٕ توتہِ تٔمِس یہِ نوٚٹ وایان، ییٚتٮ۪تھ دِوان رَٹان، بال رَٹان۔ بہٕ اوسُس تَلہٕ چھُم، بہٕ چھُس تھوٚومُت تٔمۍ وۄستادَس پنٛنِس سۭتۍ حوالہٕ، تٔمۍ تھوٚومُت بہٕ تٔمِس۔ تہٕ سُہ تہِ چھُ کران میٲنۍ یہِ بیکلٲزی۔ مےٚ چھُس نہٕ تگٲنی، اُتھٕے پٔتھٕے چھُس کران، مگر سُہ تہِ چھُ کران قبوٗلیت۔ مگر سُہ اوس ریاض۔ سُہ اوس ریاض کران صُبح پٮ۪ٹھ شام تام۔ تَمہِ سۭتۍ گوٚو، تَمہِ سۭتۍ اوس فاضلہ۔ مطلب، سُہ اوس نہٕ گژھان بنٛد، کیٛازِ بنٛد ما گژھِ گژھُن؟ بِلکُل۔ سُہ اوس نہٕ بار تَتھ کران کینٛہہ۔ تَتھ حضرت، یتھ معاملس منٛز ییٖتِس کالس یُس یہِ ساز چھُ، یتھ سازس چھِ تیٚلہِ شوٗب، ییٚلہِ اتھ بیٛاکھ ساز تہِ سۭتۍ آسہِ۔ اہن حظ، پوٚز حظ چھُ۔ کیٛازِ سوزِ دِل نو کٔرۍزٮ۪ن نہٕ ژھٮ۪نَے۔ ژھٮ۪نَے۔ یا بیٚیہِ کہِ جایہِ تہِ وَنو کہِ ییٚتٮ۪تھ أسۍ وَنان سوزِ اِندراز تہِ چھِ أسۍ وَنان، یا بیٚیہِ تہِ کانٛہہ زیٖر بم تہِ چھِ وَنان۔ اہن حظ، زیٖر بم۔ یہِ چھُ تیٖتِس کالس اِنکَمپلیٖٹ، ییٖتِس کالس نہٕ یہِ آسہِ۔ اہن حظ۔ یَتھ چھِ تیٚلہِ شوٗب۔ یِتھَے پٲٹھۍ زَن بے پیٖر تہِ آسہِ نہٕ اِنسان کانٛہہ، بے پیٖر اِنسان اِروٕنۍ ناوے، بے پیٖر اِنسان تاوَن زد۔ یا شیخ العالم رحمتہ اللہ علیہ تہِ وَنان، پیٖرٕے چھُم بَب تَے پیٖرٕے چھُم موجی، پیٖرٕے چھُم دۄن چشمَن گاش۔ پیٖرَن میٲنۍ مٔرِس وُسعت لٲجی، پُنٮ۪ن چھُم شریٖک تہٕ پاپَن کوٚرنم ناش۔ یِتھَے پٲٹھۍ آسَن ضروٗری کَتھ کہِ ڈار صٲب رحمتہ اللہ علیہ صٲبَن آسَن ضروٗری پَنٕنۍ مُرشِد۔ یہِ ؤنۍتو تُہۍ زِ تِمَن کٕم ٲسۍ پَنٕنۍ مُرشِد پاک، یِمَن نِش تِمَن وۄتھُن بِہُن روٗد واریاہَس ٹایمَس، یِمو سۭتۍ تِمَن تصوف کِس لحاظَس منٛز یا صوٗفیت کِس لحاظَس منٛز وۄتھُن بِہُن اوس۔ یہِ ٲس ساز، وۄنۍ چھُ دوٚیمہِ سازٕچ کَتھ کہِ یِم کیٛاہ، یِہُنٛد وۄتھُن بِہُن کٕمَن سۭتۍ اوس؟ یِمَن حظ اوس، ییٚتہِ حظ اوس کھارٕ محل، رٲنی واتہِ کھارٕ محل چھِ تَتھ وَنان۔ اہن حظ۔ اَتہِ اوس غفار صٲب، میٖر غفار۔ میٖر غفار صٲب۔ اہن حظ۔ تہٕ تٔمِس نِش اوس مےٚ، أسۍ ٲسۍ لۄکٕٹۍ، تور اوس سُہ گژھان۔ اہن حظ۔ کیٛازِ مےٚ چھُ، بہٕ تہِ اوسُس لۄکُٹ، اَکہِ دۄہ تہٕ میون عیٖد سلامہِ کھوٚت سُہ تہٕ اوس تور گژھان۔ اہن حظ۔ تَتھ منٛز ٲسۍ تٔمِس نِش واریاہَس کالَس گژھان۔ تَمہِ پَتہٕ اوس سُہ حیاتٕے، پیٖر صٲب اوس پَنُن حیاتٕے۔ پَتہٕ گوٚو تٔمِس بیٛاکھ مُلاقات گوٚو تٔمِس حظ کمال صٲبہِ کُچھے۔ کمال صٲبہِ کُچھے۔ آ، سُہ چھُ بارس۔ باروسا۔ آ، کمال صٲبہِ کُچھے۔ کمال صٲبہِ کُچھے۔ سُہ اوس فنا فی اللہ۔ بِلکُل، بِلکُل۔ فنا فی اللہ۔ کیٛازِ تٔمۍ ووٚن اَکہِ دۄہ، سُہ اوس اَمہِ آیُک نفر۔ اَسہِ ووٚن بابہٕ صٲبَن دفترَس منٛز، یِمَن پنٛنٮ۪ن برادٔری باین، ووٚنُس، ہے، میون پیٖر نہ چھُنہٕ کھٮ۪وٲنی کینٛہہ۔ میون پیٖر چھُنہٕ بَتہٕ کُنہِ ساتہٕ کھٮ۪وان۔ تہٕ ووٚنُس، ہے، تیٚلہِ آسہِ نا تِمَن گوٚمُت تڑپٕے۔ یہِ تَل حظ، یہِ کَتٮ۪تھ چھُ یہِ پیٖر، کُس اوس؟ یِم گٔے تور، سُہ اوس ییٚتٮ۪تھ، کھارمالٕے اوس أکِس گَرَس منٛز۔ اَتہِ اوس سُہ بَتَس سۭتۍ کَران۔ دوٚپنَس، یہِ بَتہٕ وَغٲر نہ سا چھُنہٕ بَچٲنی کانٛہہ۔ سُہ اوس پانسٕے سۭتۍ کَران۔ ہُم ٹوٹھ تہِ گوٚو، مطلب، ہاے وَلہ، ہُم پیٖر یِم، یہِ اوس، دوٚپُس، نہ سا، بَتہٕ چھُ دیُن یَتھ، یا نفسہٕ سۭتۍ یا۔ سُہ اوس تَمہِ آیہِ، سُہ اوس نہٕ فنا فی اللہ۔ گوٚو کہِ یِہِنٛدۍ یِم پَتہٕ اوس تٔمِس سۭتۍ تہِ چھَنہٕ صحبت کٔرمٕژ۔ بیٚیہِ کٲنٛسہِ سۭتۍ حظ؟ نہ، تٔمۍ ووٚن غفار صٲبہِ کَتھ تہٕ تٔمۍ چھُ مےٚ یہِ سارَن حظ، یہِ چھُ مےٚ بوٗزمُت، سارَن لَگٲو تٔمۍ تٔمِس، غفار صٲبہِ کرٛال اوس بَسان یَپٲرۍ بَڈگٲمۍ کِنۍ اوس۔ تٔمۍ چھِ سارَن لَگٲومٕژ، یہِ چھُ مےٚ بوٗزمُت، سارَن ہسا لَگٲو تٔمۍ أمِس بۄن تہٕ پَتہٕ کھٲجِکھ تٔمۍ سٕنٛدۍ نفرو تٔمِس جل جل۔ پَتہٕ چھُ تَتہِ بوے بَچَن تہٕ سُہ چھُنہٕ تٔمِس گوٚمُت کہِ کیٛاہ تام دٔلیٖل۔ یۄس تۄہہِ پانہٕ مٹکہٕ وایان چھِو، اَتھ منٛز چھا تۄہہِ سٲرٕے تربیت کٔرمٕژ ڈار صٲبنٕے؟ ڈار صٲبن کٔر تربیت۔ سُہ اوس تَمہِ ساتہٕ ٲسۍ ریکارڈ قٕصہٕ، مطلب، طرز بناوان، تِمن سۭتۍ اوسُس بہٕ آسان۔ تہٕ اوسُس بہٕ تَس سۭتۍ کہروا، دادرا، کھٮ۪نگٹا، یِم چیٖز اوسُس بہٕ وایان تَمہِ ساتہٕ۔ پَتہٕ گوٚو مےٚ اَکہِ دۄہ اوس نہٕ حٲفظ صٲبَس نٔٹۍ وول کِہیٖنۍ، پَتہٕ نیوٗنَس بہٕ۔ مےٚ تَگان اوس نہٕ کِہیٖنۍ یہِ کٲشُر، اوس نہٕ مےٚ اَمیُک کٲشُر واینُک اوس نہٕ مےٚ ذہنَے کینٛہہ، یہِ کِتھ کٔنۍ چھُ وایُن تہٕ کیٛاہ۔ تہٕ أمۍ نیوٗنَس بہٕ پانَس تہٕ پَتہٕ کوٚر مےٚ أمۍ وۄستادَن تہِ ووٚن، نہ سا یِتھ کٔنۍ چھُس بہٕ وۄنۍ تَتھ کَران یِتھ کٔنۍ۔ پٲروی وُنہِ تہِ چھُم نہٕ تَگان، وُنہِ تہِ چھُم نہٕ تَگان کِہیٖنۍ۔ وُنہِ چھُم آسان، وُنہِ چھُس بہٕ ہیٚچھٲنی، وُنہِ چھُم نہٕ پَتہٕے تِم دَب کِتھ کٔنۍ دیُن تہٕ کیٛاہ چھُ دیُن۔ سُہ چھُ تٔمسٕے پَتہ وۄستادَس، مےٚ یہِ چھِ تُہٕنٛز بٔڑی أمیٖری زِ تُہۍ چھِو یوٗتاہ نرمی زِ تُہۍ چھِو وَنان، وُنہِ چھُس بہٕ ویسے یُس تہِ یہِ چیٖز یَتھ کسبَس منٛز آسہِ، سُہ چھُ طٲلبٕے آسان ہر وقتہٕ، تٔمِس چھُ دۄہَے ہیٚچھُن۔ خاص کر وَنہٕ بہٕ اَکھ کَتھ اَکھ، یہِ کَرٕ بہٕ ضِمنی تۄہہِ اَکھ سوال اَکھ، یُس تُہۍ وٕنکیٚس مٹکہٕ وایان چھِ، یعنی کہِ یَتھ أسۍ وَنان چھِ نوٚٹ۔ نوٚٹ۔ اَمہِ وغٲر چھا پٔزۍ پٲٹھۍ ساز، کٔشیٖرِ ہُنٛد ساز اِنکَمپلیٖٹ، یعنی کہِ یَتھ أسۍ وَنان چھِ چھَکر تہٕ روٚف، یہِ چھا اَمہِ وغٲر اِنکَمپلیٖٹ؟ تالہِ وغٲر چھُ سورُے، تال یوٚت کال نہٕ آسہِ، تالہِ وغٲر چھُ سورُے۔ یعنی کہِ یِتھ پٲٹھۍ وجوٗدَس منٛز دِلٕچ دھڑکن چھِ ضروٗری، دھڑکن یِتھ کٔنۍ چھِ دھڑکن، یی چھُ۔ نبضَس کرو تھاو، اَتھ چھُ کران ٹِپ، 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 ٹِپ۔ بِلکُل۔ یُس یہِ نَٹہِ کِس معاملَس منٛز وَنہٕ بہٕ بیٛاکھ کَتھ اَکھ زِ یُس یہِ نوٚٹ چھُ، اَتھ کۭژاہ تالہٕ چھِ حظ یِتھ پٲٹھۍ بوزنہٕ کِنۍ تۄہہِ؟ تالَن چھُ، یِتھ پٲٹھۍ چھُ ہر کُنہِ چیٖزَس چھُ، اَتھ چھِ تالہٕ واریاہ۔ مطلب چھُ گژھان یہِ دادرَس منٛز چھِ أسۍ ییٚتہِ تُلان، کہروَس منٛز چھِ پَکان برونٛٹھ برونٛٹھ۔ کٔشیٖرِ منٛز کیٛاہ چھُ زیادٕ پَہن، زیادٕ پَہن کیٛاہ چھُ چَلان ییٚتہِ حظ یِمو منٛز، یِمو تالو منٛز؟ ییٚتہِ چھِ أسۍ وۄستادٕے وۄستاد چھِ، نٔٹۍ وٲلۍ تہِ وۄستادٕے وۄستاد۔ نہ، بہٕ چھُس دَپان کہِ وٕنکہِ کِس دورَس منٛز ییٚتٮ۪تھ وٕنکیٚس تُہۍ محفِلَن منٛز گژھان چھِو یا پروگرامَن منٛز کُنہِ جایہِ گژھان چھِو، خاص کیٛاہ چھُ چَلان؟ خاص کٕم تالہٕ چھِ تِم یِم زیادٕ پَہن چَلان چھِ؟ أسۍ چھِ پَنٕنۍ پٲٹھۍ اوٚگُن وایان، دوٚگُن وایان، بیٚیہِ چھِ، بیٚیہِ کیٛاہ کھٮ۪مٹا وٮ۪مٹا وایان۔ بِلکُل۔ منٛزَس منٛزَس۔ چلو، ماشاء اللہ۔ یہِ ؤنۍتو وۄنۍ لاسٹَس پٮ۪ٹھ یِمو أسۍ حظ وۄنۍ، ییٚمہِ وِزِ ٹٲٹھۍ صٲب، یعنی کہِ ڈار صٲب ییٚمہِ دُنیا درٛاے، تَمہِ وِزِ کیٛاہ ٲس یِہٕنٛز عمرِ شریٖف؟ 70 حظ۔ 70۔ 70۔ یِم کَتھ سَنَس منٛز درٛاے ییٚمہِ عالمہٕ؟ 2000۔ 2000، اکتوبر 2000 حظ۔ اکتوبر، 28 اکتوبر۔ اکتوبر۔ آ، 28 اکتوبر۔ اچھا، اچھا۔ 2000۔ یِمن کِتھ پٲٹھۍ گٔے، مطلب، یِمن اوسا کینٛہہ تکلیٖف وکلیٖف؟ نہ حظ، أمِس گوٚو ایٚکسِڈنٹ حظ۔ اچھا۔ ایٚکسِڈنٹ گوٚو سوٗٹِنٛگَس پٮ۪ٹھ۔ اہن حظ۔ روٗنی وایہِ۔ اہن حظ۔ أکِس گوٚو ییٚتٮ۪تھ چھِ ہمسایہِ ٲسۍ اَسہِ بسان ییٚتٮ۪تھ، سُے اوس ہسپتال، تٔمِس گٔیو خبرِ۔ اوس یا ہمسایہِ اوس، تٔمِسٕے گٔیو خبرِ تہٕ تَتٮ۪تھ گوٚو یِتھ کٔنۍ گوٚو۔ تَمہِ پَتہٕ درٛاے تِم ییٚمہِ دُنیا منٛز۔ آ، تٔمِس گوٚو ایٚکسِڈنٹ، کَلَس دوٚگُس۔ وٕنکیٚس چھِ اَکھ چھِو حظ تُہۍ یَتھ سازَس سۭتۍ کَران، بیٚیہِ چھا تُہٕنٛدِس گَرَس منٛز حظ یَتھ سٲنِس فَنَس لول بٲگراوان تُہٕنٛدِ گَرٕ منٛز حظ؟ سٲنِس گَرَس منٛز چھُنہٕ یہِ، سُہ اوس، مےٚ ٲسۍ بَچہِ زانان سورُے، مگر کَران چھِنہٕ کِہیٖنۍ۔ اچھا، مگر بازر کُن چھِ نیران، البتہ لول چھِس آز چھِ مطلب نوٚٹ چھُ وایان، یِم چھِ باجَس واجَس سۭتۍ، یہِ تہِ چھَکھ پَتہ۔ تہٕ آز کل چھُ اَتھ موبایلَس یِم، بِلکُل، بِلکُل۔ آ، اَتھ سۭتۍ چھِ کَران یِم، مگر نٮ۪بر چھِنہٕ نیران۔ کیٛازِ اَکھ چھُ یُس تۄہہِ لۄکُٹ برادر چھُ، منظور احمد۔ منظور صٲب۔ اہن حظ، منظور۔ سُہ چھُ طبلس سۭتۍ حظ کران؟ سُہ اوس طبلس سۭتۍ کران، وۄنۍ نہٕ کِہیٖنۍ۔ سُہ تہِ اوس نوٚٹ وایان تہٕ وۄنۍ نہٕ کِہیٖنۍ۔ بِلکُل۔ سارن تہِ وٲیِن تہٕ تَس سۭتۍ تہِ کوٚرُن تہٕ مگر پَتہٕ وٲے نہٕ۔ حضرت، اَسہِ برونٛٹھ کَنہِ چھِ یِم کینٛہہ تبرُکات، یِم زَن بہٕ یہِ کیمرا مینَس وَنہٕ، یہِ کٔرِنۍ تھوڑا زوٗم پَہنَتھ۔ ییٚتٮ۪تھ چھِ اَسہِ یِم سارنگی زٕ، یِم چھِ ماشاء اللہ اَسہِ نِش تبرُک۔ یِہِنٛدِس یَتھ بارَس منٛز تہٕ یَتھ بارَس منٛز ؤنۍتو تُہۍ تھوڑا رَژھ کھنٛڈ۔ یہِ چھِ واریاہ پرٛٲنۍ مےٚ باسان حظ۔ یہِ تہِ چھِ پرٛٲنی، یہِ تہِ چھِ پرٛٲنی۔ یَتھ تہِ گوٚو وقتا اَکھ۔ اہن حظ۔ یِہٕنٛز زِندگی حظ چھِ یہِ، یَتھ تہِ آسَن گٔمٕژ 50، 60 ؤری۔ اہن حظ۔ یَتھ۔ یَتھ حظ، یَتھ؟ اہن حظ۔ یَتھ آسَن 60 ؤری۔ اہن حظ۔ یَتھ چھُنہٕ وزنٕے کِہیٖنۍ، وزن چھُنہٕ کِہیٖنۍ۔ یَتھ چھُ مےٚ باسان، اَتھ سۭتۍ آ کیٛاہ وَنو۔ یہِ چھُ باسان مےٚ 100، 150 گرام، 200 گرام چھُ یہِ۔ نہ، یہِ چھُنہٕ وزن کِہیٖنۍ، یَتھ چھُ پٮ۪ٹھٕ اگر نہٕ یہِ تہِ والو، بِلکُل۔ وٕچھتَس وۄنۍ وزن وٕچھتَس کیٛاہ۔ بِلکُل۔ وٕچھِو حظ۔ یہِ چھِ پننہِ اَتھچہِ تٕہٕنٛز حظ، یِم زَن تِم محفلن، یہِ اوس سُہ محفلن پننٮ۪ن منٛز حظ، یِم ٲسۍ وایان۔ یُس یَتھ چھِ، یہِ چھُ یَتھ تہِ آسہِ گوٚمُت واریاہ غلطی۔ یہِ چھُ پٕلین، یَتھ چھُنہٕ کانٛہہ جٔرِتھ ؤرِتھ چھُنہٕ یہِ کِہیٖنۍ۔ سُہ اوس نہٕ جٔرِتھ ؤرِتھ تھاوان زیادٕ کِہیٖنۍ۔ بِلکُل۔ نہ ٲسۍ تٔمِس تِم پوش ووش۔ یہِ چھُ اکھ آرٹِکل اکھ آمُت حظ، زن بہٕ ونہٕ، یہِ چھُ 17 شعبان، 14 نومبر 2000 منٛز لیکھنہٕ آمُت، یتھ زن لیکھمٕتۍ چھِ، کلچر نوٹ چھُ یہِ نوٗر محمد بٹ صٲبن۔ یِمو چھُ لیوٗکھمُت بوٚمبُر اِمبُر زل۔ یہِ چھُ وُنہِ تہِ، بہٕ کرٕ یہِ تھوڑا، یہِ کٔرِن کیمرا مین تہِ زوٗم کٔرِن رژھ کھنٛڈ۔ یتھ پٮ۪ٹھ چھِ انشاء اللہ الرحمن بہٕ دِمہٕ تۄہہِ پرفیکٹ سٲرٕے ڈِٹیلٕز تۄہہِ برونٛٹھ کنہِ۔ ییٚمہِ پتہٕ انشاء اللہ الرحمن بہٕ کرٕ تۄہہِ یِہنٛدِ ملگُزار، ییٚتٮ۪تھ یِم مدفن کٔرِتھ چھِ، تتہِ نِش تہِ کرناو بہٕ تۄہہِ زیارت، یِم کتٮ۪تھ چھِ دفن کٔرِتھ۔ یہِ چھُ ملکھٲہس منٛز حظ جاے اکھ، تور تامتھ اکھتُے کرٕ بہٕ ییٚتٮ۪تھ غلام نبی ڈار صٲبس تہِ رِکویسٹ زِ تِم کرن توٚتتھ تامتھ کرن اسہِ سۭتۍ تکلیف، توٚتتھ تامتھ واتن۔ بیٚیہِ تہِ چھُس بہٕ یِہے کتھ ونان، یُس غلام محمد ڈار صٲب چھُ، یِمو دیُت سٲنِس فنس واریاہ کینٛہہ، سٲنِس صوٗفی فنس دیُت یِمو واریاہ کینٛہہ، یُس نہٕ زن سانہِ ستھ پُیہِ تہِ ہٮ۪کن مٔشرٲوِتھ کِہیٖنۍ۔ تہٕ بہٕ چھُس وۄنۍ رِکویسٹ گورنمنٹ لیولہِ پٮ۪ٹھ یا باقٕے یِم سٲنۍ ادارٕ چھِ کٔشیٖرِ منٛز ایکٹِویٹ چھِ، چلان چھِ، تِمن تہِ چھُس بہٕ اکھ رِکویسٹ اکھ کران کہِ یِتھِس پایہِ بٔڑِس أکِس فنکارٕ سُنٛد، یِتھ پٲٹھۍ زن صوٗفۍ صٲب، تِم تہِ چھِ آمٕتۍ اِگنور کرنہٕ، یا ییٚتہِ تہِ کٔشیٖرِ منٛز چھِ وٕنکیٚس محمد عبداللہ تاربلی صٲب، یِمن زن ریٖسنٹلی اَسہِ اکھ ایوارڈ اکھ ییٚتہِ ملکھس منٛز حظ دیُت۔ تہٕ انشاء اللہ الرحمن چھِ مےٚ اُمید کہِ میٲنۍ یہِ میسیج واتہِ ہایر اتھارٹیٖزن تام، خاص کر کلچر اکیڈمی، انفارمیشن ڈپارٹمنٹ، یا یِم تہِ یتھ مُلسِک یتھ ادارٕ چھِ، یِہُنٛد کانٛہہ دۄہ گوٚژھ تِتھ پٲٹھۍ مناونہٕ یُن یُس زن کٲشرِ ٹریڈِشنلُک، کٲشرِ سازُک، کٲشرِ نظامُک، کٲشرِ سارنگی ہُنٛد ہر وقتہٕ، ہر وقتہٕ نام یی ہٮ۪نہٕ، یُس زن صرف یِم غلام محمد ڈار صٲب۔ باقٕے چھُس بہٕ ییٚتٮ۪تھ غلام نبی صٲبس شُکر گُزار زِ تِمو راورو پنُن وقت، پنُن ٹایم، تہٕ اَسہِ برونٛٹھ سۭتۍ دِتُکھ ییٚتہِ کینٛہہ ٹایم۔ بہٕ چھُس بیٚیہِ شُکر گُزار۔ السلام علیکم ورحمۃ اللہ۔ سارنگ نواز، یِمن اسمِ شریف اوس غلام محمد ڈار صٲب رحمتہ اللہ علیہ، یِمو کٔشیٖرِ ہٕنٛدِس سازس تہِ دیُت، یہِ نہٕ أزکِس دمس تام کٲنٛسہِ دیُت۔ یِم ٲسۍ تمہِ قٕسمٕکۍ تھدِ پایِکۍ سارنگ نواز یا باقٕے میوٗزِکل انسٹرومنٹ، یِم زن کٲشِر صوٗفی شٲعری، صوٗفی موسیٖقی منٛز واینہٕ چھِ یِوان، یعنی کہِ رباب چھُ یِوان، طبلہٕ چھُ یِوان یا نوٚٹ چھُ یِوان، باقٕے چیٖز۔ تتھ منٛز ٲسۍ یِم مٲہِر، واریاہ تھدِ پایِکۍ مٲہِر ٲسۍ۔ مگر کُنہِ حدس تامتھ ییٖژاہن مےٚ نالیج چھِ، مےٚ زونمُت چھُ زِ یِہُنٛد استحصال آو واریاہ زیادٕ آو یِمن سۭتۍ کرنہٕ۔ حالانکہ ییٚمۍ کٔشیٖرِ سورُے تصوفس منٛز، محفلن منٛز اکھ عجیٖب اکھ رنگ اکھ اوس دیُتمُت، تٔمۍ سُنٛد ناو ہٮ۪نہٕ وول تہِ اوس نہٕ پتہٕ کٕہٕنۍ۔ ماشاء اللہ، مےٚ برونٛٹھ کنہِ جُڑے تٕہنٛدۍ اکھ شاگرد، یِم زن غلام محمد ڈار صٲب، سارنگی نواز، یِم ریناواری روزان ٲسۍ، تُہُنٛد اکھ شاگرد، خاص شاگرد، یِمن زن أسۍ ونان چھِ محمد اسماعیل صٲب۔ یعنی کہِ یِم چھِ یِوان زاننہٕ یِتھ پٲٹھۍ محمد اسماعیل گڈا۔ یِم چھِ بیسِکلی مٹھکن منٛز، یُس یہِ مٹھکہٕ چھُ، کٔشیٖرِ ہُنٛد ٹرٛیڈِشنلس منٛز، یُس سٲنِس صوٗفی کلچرس منٛز، صوٗفی میوٗزکس منٛز اکھ ساروی کھۄتہٕ اہمیت اکھ دِوان چھُ، سُہ چھُ مٹھکہٕ۔ کیازِ وِدآوُٹ مٹھکہٕ چھُ سورُے ساز بے فضوٗل۔ کیازِ ییٖتِس کالس نہٕ کُنہِ چیٖزس تال آسہِ، کیازِ تالہِ پٮ۪ٹھٕے چھُ سورُے کھڑا۔ تہٕ بہٕ کرٕ محمد اسماعیل گڑا صٲبس اکھ رِکویسٹ اکھ زِ تِم کرن پننیو مٔدریو الفاظو سۭتۍ، ونن تِم یِمو کیٛاہ چھُ زونمُت غلام محمد ڈار صٲبس مُطٲبِق، یِم کۭتِس کالس روٗدۍ تِمن ہٕنٛدۍ شاگرد، تہٕ یِمو کٕم ویرایٹیٖز، کٕم کوالٹیٖز وٕچھِ حضرت غلام محمد ڈار صٲبس سۭتۍ، تہِ کرن بہتر تہٕ افضل پٲٹھۍ بیان محمد اسماعیل گڑا صٲب، کیازِ یِہنٛز وٲنٛس یۄس چھِ، یہِ چھِ 65 ٹُو 70۔ اتھ دورانس منٛز آسہِ یِمو واریاہ کینٛہہ وٕچھمُت حظ ڈار صٲبُن، تہٕ سُہ کرن پانے محمد اسماعیل گڑا صٲب حظ بیان۔ بہٕ کرٕ گڑا صٲبس رِکویسٹ زِ تِم کرن ڈار صٲبنِس بارس منٛز، ونن تِم اسہِ سۭتۍ تھوڑا کینٛہہ، کیٛاہ چھُ تِمو حظ تِمن سۭتۍ۔ تُہۍ ؤلِو، تھٲیِو تُہۍ ؤنِو۔ السلام علیکم، بسم اللہ الرحمن الرحیم۔ مےٚ اوس ڈار صٲب حظ اُستاد، بہٕ اوسُس تِمن نِش 20 ؤرین گژھان۔ تِمو چھُ کشمیٖر سارنگی بڑٕ دیُت دیُتمُت۔ مثالہ، پین تار، سۄ چھِ تٔمی کٔڑمٕژ، باقٕے تارٕ ہُرراوِ تٔمۍ۔ بہٕ اوسُس 20 ؤرین تٔمِس نِش گژھان۔ تِم ٲسۍ پرٛٮ۪تھ کُنہِ سازٕچ مہارت تھاوان۔ اَکھتُے یُس مےٚ مٹھکا چھُ ہیوٚچھمُت، دادرا، کہروا، کھیمٹا، سُہ چھُ مےٚ تِہُنٛدُے دیُت۔ بہٕ اوسُس تِمن نِش 20 ؤرین گژھان۔ تِم ٲسۍ کشمیٖرٕکۍ بٔڑۍ بارٕ سارنگی نواز، تِمن کیٛاہ اوس وَنُن؟ تہٕ تِہُنٛدُے دیُت چھُ مےٚ، تَمہِ چیٖزٕ چھُس بہٕ تہِ وٕنکیٚنَس شہرِ سرینگرَس منٛز مشہوٗر نٔٹۍ وول یِوان ماننہٕ۔ مےٚ چھُ ناو محمد اسماعیل گڑا۔ یِم زَن ڈار صٲب ٲسۍ، ڈار صٲبنِس بارَس منٛز چھِ واریاہ کینٛہہ، مطلب، عام کَتھ چھِ ڈار صٲبنِس بارَس منٛز یِوان وَننہٕ کہِ تِمو ہُراوِ کینٛہہ تارٕ۔ آ، کینٛہہ تارٕ ہُراوِ تِمو۔ یِمن تارَن ہٕنٛدِس بارَس منٛز اوٚتامَتھ کیٛاہ اوس تہٕ یِہِنٛدِ پَتہٕ کیٛاہ اوس؟ اوٚتامَتھ ٲسۍ آسان تارٕ زٕ، تِمَن ٲسۍ وَنان زِلہٕ۔ پَتہٕ ہُرٲو أمۍ بیٛاکھ، تَتھ ٲسۍ وَنان پینو تار۔ سۄ ہُرٲو تٔمۍ۔ تٔمۍ دیُت واریاہ کشمیٖر کِس سازٕ سارنگی۔ وٕنکیٚس یُس زَن کٔشیٖرِ منٛز چھِ واریاہ سارنگی نواز، وٕنکیٚس پرٛزنٹس منٛز یُس وٕنکیٚس أسۍ کرو، وٕنکیٚس چھِ، مطلب، ڈار صٲبس سۭتۍ کمپیئر چھا وٕنکیٚس کانٛہہ ہٮ۪کان کٔرِتھ، یِم زَن تَتھ مہارتس منٛز چھِ؟ سُہ گوٚو معراج دیٖنٕے یوت، بیٚیہِ نہٕ کٕہٕنۍ۔ اچھا۔ مےٚ وٲتۍ ییٖتۍ ؤری وٕچھان، تِتھ پٲٹھۍ چھُنہٕ نہ سُر دِوان کانٛہہ، نہ چھُ بنٛد دِوان کانٛہہ، نہ چھُ بجاوان کانٛہہ۔ اہن حظ۔ کٕم مہراج دیٖن چھِ؟ یِمن کیٛاہ چھُ فُل ناو حظ؟ یِمن چھِ وَنان مہراج دیٖن شیخ۔ یِم کَتہِ ٲسۍ روزان، چھِ وٕنکیٚس حظ؟ یِم چھِ روزان وٕنکیٚنَس بٹوارہ۔ اچھا، یِمو کۭتِس کالس آسہِ، مطلب، مہراج صٲبن کۭتِس کالس آسہِ یہِ، مطلب، ڈار صٲبس نِش؟ یِم گٔے، یِم ٲسۍ سارنگی زانان تہٕ وۄنۍ ہووُکھ تِم، دوٚپنکھ، یِتھ پٲٹھۍ دِ، یِتھ پٲٹھۍ کر، یِتھ پٲٹھۍ کر، یِتھ پٲٹھۍ کر۔ تٔمۍ ہوو أمِس اصل سُر کِتھ پٲٹھۍ چھِ لگان۔ اچھا، اچھا، اچھا۔ یُس زن ڈار صٲبُن چھُ، ڈار صٲبس سۭتۍ چھُوا تۄہہِ زانٛہہ پانہٕ کانٛہہ پروگرام کوٚرمُت حظ؟ 10، 20، زیادٕ، تَمہِ تہِ زیادَے۔ سُہ یوٚت گژھِ ہا محفلہِ منٛز، یار برادٔری منٛز، مےٚ بغٲر اوس نہٕ سُہ گژھٲنی۔ دَپان ٲسۍ سُہ گۄڈٕ أنِن فلٲنۍ۔ اہن حظ۔ بہٕ اوسُس تٔمِس وَنان، ٹاٹھیا بہٕ کیٛاہ وایہِ؟ دَپان اوسُم، وایہِ سا یِتھ پٲٹھۍ، وایہِ سا یِتھ پٲٹھۍ، کھیمٹا وایہِ سا، دادرا وایہِ سا، کہروا وایہِ سا۔ یہِ چھُ مےٚ تٔمۍ سُنٛدُے دیُت۔ اَکھتُے اوسُس بہٕ سانگا ڈرامہ ڈِوِجنَس منٛز کجوِل، تہٕ تَتہِ تہِ بجوو مےٚ یِہوٚے، تِمو دوٚپ مےٚ، ژٕ ہسا گوٚکھ پاس، ژٕ چھُکھ ییٚتہِ کیجوَل تام۔ یُس زَن ڈار صٲبُن نیچر اوس، یُس تِمن ہٕنٛز حقیٖقت ٲس، سُہ کِژھ ٲس تِمن ہُنٛد وۄتھُن بِہُن، رہن سہن؟ تِمن کیٛاہ اوس وَنُن؟ سُہ اوس صوٗفی تہِ۔ اہن حظ۔ تِمن اوس بڑٕ لایق مِزاز تہِ، وۄتھُن بِہُن۔ تِم ٲسۍ صوٗفی ازم تہِ زانان۔ تِمن اوسا مُرشِد؟ تِم ٲسیا یتھ معاملس منٛز، یعنی کہِ تصوف کِس معاملس منٛز، کٕم ٲسۍ تِمن مُرشِد؟ تَمیُک چھُم نہٕ پَتہ کُس اوسُکھ مُرشِد تہٕ ویسے ٲسۍ تِم تہِ زانان۔ اہن حظ۔ تُہۍ چھِوا یژھان عوامس برونٛٹھ کنہِ اتھ سازس، یُس سون کٲشُر کلچرُک ساز چھُ، یُس سون سسٹم چھُ یتھ کٲشرِس فنس منٛز، فن کِس بارس منٛز، موسیٖقی ہٕنٛدِس بارس منٛز، یُس سون فوک میوٗزک چھُ، اتھ بارس منٛز چھِو تُہۍ یژھان کانٛہہ میسیج دِنۍ حظ؟ بہٕ چھُس یژھان یی، گورمنٹن دیُت نہٕ اَسہِ کُن خاص توجہ کینٛہہ، تاکہِ أسۍ تہِ ہٮ۪کو کُنہِ منٛز ادارس منٛز کٲم کٔرِتھ۔ اہن حظ۔ اَدٕ کیٛاہ، تٔمۍ ترٛٲو یِتھَے پٲٹھۍ تہٕ أسۍ چھِ وۄنۍ پرٛیویٹَس منٛز منٛزٕ منٛزٕ دِوان۔ اَسہِ آسہِ ہا کُنہِ جایہِ کینٛہہ وۄزکہٕ اَمہِ قٕسمُک، أسۍ آسہو تَتہِ۔ حضرت، بیٛاکھ اکھ رِکویسٹ اکھ چھُ مےٚ کہِ بہٕ چھُس دَپان کہِ یُس اَسہِ کٲشُر ساز چھُ، یہِ چھا سُے ساز یُس آز برونٛٹھ 50 ؤری اوس، 60 ؤری اوس؟ اَتھ منٛز ما آمٕژ کُنہِ چیٖزٕچ کانٛہہ فرق؟ فرق آیہِ نہٕ کِہیٖنۍ، البتہ ڈار صٲبَن أنۍ اَتھ واریاہ چینج۔ نہ، مطلب، کَمہِ قٕسمٕچ چینج أنۍ تِمو؟ مِثال، تارٕ ہُرراوٮ۪ن۔ نہ، بہٕ چھُس دَپان کہِ بہٕ چھُس اَکھ چیٖز دَپان، یُس آز برونٛٹھُک ساز اوس، یُس زَن آز برونٛٹھ 30 ؤری، 40 ؤری، 50 ؤری، بس سُہ اوس مُدُر تہٕ میوٗٹھ آسان۔ تَتھ کیٛاہ معلوٗم چھُ؟ مطلب، بہٕ چھُس دَپان، تَتھ درمیان، تَمہِ وِزِ تہٕ وٕنکہِ کِس سازَس درمیان کیٛاہ فرق چھِ؟ واریاہ زیادٕ۔ تَمہِ وقتُک ساز کُجا سُہ۔ اہن حظ۔ یِہُنٛد، یِمَن اوس بَڑٕ۔ غلام محمد صوٗفی صٲب ٲسۍ تُہٕنٛدۍ ہمساے، نیٚبرٕ کنہِ، دروازس نیٚبرٕ کنہِ ٲسۍ تُہٕنٛدِس روزان۔ حضرت۔ تُہٕنٛدِس بارس منٛز دپان، ڈار صٲبس وغٲر اوس غلام محمد صوٗفی صٲب اِنکمپلیٖٹ۔ بِلکُل، یہِ چھُ صحیح، تَتھ چھُنہٕ شک کانٛہہ۔ سُہ اوس تٔمِس بغٲر اِنکمپلیٖٹ۔ چلو، بہٕ چھُس شُکر گُزار محمد اسماعیل گڑا صٲبُن زِ یِمو دِژ اَسہِ کینٛہہ ٹِٹس بِٹس، کینٛہہ اِنفارمیشن دِژ اَسہِ یِمو ڈار صٲبنِس بارس منٛز۔ سٮ۪ٹھاہ سٮ۪ٹھاہ ہتہِ ہتہِ پھِرِ چھُس بہٕ یِمن شُکر گُزار۔ زن اوٚتامَتھ تہِ اَسہِ ووٚن زِ أسۍ کَرو ییٚتٮ۪تھ زَن غلام محمد ڈار صٲب رحمتہ اللہ علیہ، یِمَن ہٕنٛز مےٚ اوٚتامَتھ تۄہہِ ووٚن زِ یِہٕنٛز ہستی کیٛاہ ٲس، یِمو کیٛاہ دیُت کٲشرِس سازَس، یِمو کِتھ پٲٹھۍ پَکنٲو یہِ سارنگی، سٲنۍ کٲشِر سارنگی کوٚتَتھ واتنٲو یِمو۔ بہٕ ووتُس تٕہٕنٛدِس ٲخری آرام گاہَس پٮ۪ٹھ، یُس آرام گاہ ملکھَس منٛز واقع چھُ۔ بہٕ چھُس وٕنکیٚس تٔتھی۔ مےٚ دوٚپ، تاکہِ یِم تِمَن ہٕنٛدۍ بوزَن وٲلۍ یا تِمَن زانَن وٲلۍ لوٗکھ ٲسۍ، تِم تہِ کَرَن اَمہِ زیارتُک، تِہٕنٛزِ مرقد شریٖفُک زیارت زِ تِم کَتٮ۪تھ چھِ دفن کٔرِتھ۔ بہٕ وَنہٕ کیمرا مینَس زِ تِم کَرَن کیمرا یِہِنٛدِس روضے شریٖفَس کُن۔ یہِ چھُ ییٚتٮ۪تھ تِم مدفن کٔرِتھ، یِم زَن چھُ غلام محمد ڈار کرٛالیار ریناواری، یِم زَن 19 رجب 1421، 28 اکتوبر 2000 ییٚمہِ عالمہٕ خیر آباد کوٚرمُت چھُ۔ اور یِہٕنٛز حیثیت، یِہٕنٛز آسُن کَتہِ ہٮ۪کو أسۍ مٔشرٲوِتھ؟ وٕنکیٚس چھُ یہِ تِمن ہُنٛد آرام گاہ، یَتھ زَن آز 23 ؤری گٔیہِ أمِس پایہِ بٔڑِس فنکارس آسن وٲلِس ییٚمہِ دُنیا درٛامٕتِس گٔمٕتۍ۔ یہِ چھُ یِہُنٛد مرقد شریٖف ییٚتٮ۪تھ حظ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ہزاروں سال نرگس اپنی بے نوری پر روتی ہے، بڑی مشکل سے ہوتی ہے چمن میں دیدہ ور پیدا۔ یتھ بارس منٛز مےٚ کتھ چھِ کرٕنۍ، یہِ چھِ سۄ شخصیت یتھ مقابل نہٕ کانٛہہ تہِ دوٚیِم ناو منٛز ترٲوِتھ ہٮ۪کو۔ یِہُنٛد اسمِ مبارک جناب مرحوٗم غلام محمد ڈار، یِم زن زیادٕ پہمتھ گُل ڈار ناوٕ سۭتۍ اَتھِ ٲسۍ یِوان۔ کٔشیٖرِ ہٕنٛدۍ مایہ ناز سارنگی نواز، یِم زن کٔشیٖرِ ہٕنٛدِس وۄستادِ زمان جناب مرحوٗم غلام احمد صوٗفی صٲبس سۭتۍ سارنگی تہِ وایان ٲسۍ۔ تس سۭتۍ پٔکِتھ دٔچھنہِ نرِ ہٕنٛز کٲم دِوان ٲسۍ۔ اَمہِ علاوٕ ٲسۍ سانگ اینڈ ڈرامہ ڈویژنس منٛز تہِ بحیثیت آرٹسٹ کٲم کران۔ کیٛاہ ہٮ۪کو اتھ بارس منٛز ؤنِتھ زِ یتھ محفلہِ منٛز یِم صاحب سارنگی وایان ٲسۍ، پٔزۍ پٲٹھۍ ٲسۍ وٕڑوٕنۍ جانور تہِ بنٛد گژھان۔ اَمہِ علاوٕ ٲسۍ تھدِ پایِکۍ سخنور تہِ یِم مےٚ ہِوِس نالایق تہِ اَتھٕ رٔٹِتھ اَمہِ فنٕچ رہبری کران ٲسۍ۔ تہٕ میٲنۍ ٲسۍ اُستاد تہِ۔ کوتاہ ہٮ۪کو بٲیِتھ یِہنٛدِس بارس منٛز زِ یِہنٛدۍ فنن کوتاہ چھُ یتھ کٲشرِس فنس عطا کوٚرمُت، تتہِ چھِ سٲرٕے پرگی۔ تہِ وننس چھِ سٲرٕے پرگی، تِکیازِ ییٚمہِ ساتہٕ بہٕ أمِس نِش ووتُس تہٕ یُس سرگم مےٚ أمِس نِش تَمہِ ساتہٕ وٕچھ، بہٕ وَنہٕ عام یِتھ پٲٹھۍ زِ گامَن منٛز، گُٹھَن منٛز اوس نہٕ تَمہِ ساتہٕ تَمہِ دٔلیٖل ہٕنٛز پَیی۔ یعنی توٚتَتھ تامَتھ ٲسۍ آسان سُر جورا تارٕ ٹھاٹھ گٔنٛڈِتھ، تہٕ پٮ۪ٹھٕ کَنہِ آسہٕ تارٕ زٕ ژور آسان سارنٕے، تہٕ یہِ اوس یِوان ماننہٕ سارنٕے وول۔ مگر ییٚمہِ ساتہٕ یِہُنٛد سُہ پرتو، یا یِتھ پٲٹھۍ وَنو، ییٚمہِ ساتہٕ یِمو کھڑا کوٚر یہِ سارنگی، یِم ٲسۍ سانگ اینڈ ڈرامہ ڈِوِجنَس منٛز، یِم ٲسۍ نیٚبرِمٮ۪ن سٹیٹَن پھیران، یِمو ییٚلہِ اَتھ سارنگی تَتہِ وُچھ اَمیُک، تہٕ یِمو کوٚر یہِ کٲشرِس منٛز گۄڈَے ایڈجسٹ۔ یِمو دوٚپ، ہے، أسۍ کیٛازِ ہٮ۪کو نہٕ کٲشرِس منٛز یِژھ کٲم کٔرِتھ؟ تہٕ یِمو ییٚمہِ ساتہٕ گۄڈٕنِچہِ لَٹہِ، وَنہٕ بہٕ یِتھ پٲٹھۍ، ییٚمہِ ساتہٕ یِمو سا گوٚنٛڈ، یعنی سا دٔچھنہِ اَندٕچ، یہِ ہسا یہِ تار اکھ، یۄس زَن پٮ۪ٹھٕ کَنہِ گٔنٛڈ یِمو سا، تہٕ سۄ ٲس تَمہِ ساتہٕ یِہوٚے اَکہِ قٕسمُک، اَتھ سازَس منٛز یِہوٚے اَکہِ قٕسمُک نَیَر ہیوٗ باسان زِ یہِ نسا چھُنہٕ آز تامَتھ گنٛڈنَے آمُت، تہٕ یَتھ کیٛاہ۔ پَتہٕ ییٚمہِ ساتہٕ زَن اَمیُک ادا وُچھ، تہٕ تٔمۍ أنۍ پٔزۍ پٲٹھۍ اَتھ کٲشرِس فنَس منٛز سٲرٕے نَیَر۔ تہٕ یِتھۍ چیٖز یاد پاوٕنۍ یِمَن صاحبَن ہُنٛد، یہِ چھُ کٲشرِ فنہٕ باپتھ اکھ نَیَر اکھ۔ کیٛازِ ییٚلہِ أسۍ وٕچھو، یِمَے ٲسۍ تِم فنکار یِمو یَتھ منٛز اَتھٕ روٚٹ کوٚرمُت چھُ۔ تہٕ باقٕے یِم زَن تَمہِ پَتہٕ آے، تِم تہِ سٲری چھِ اُستاد پننہِ جایہِ۔ مگر یہِ ہَنن پیٚیہِ مانُن زِ یہِ کینٛژھا اَتھ فنَس نَیَر دیُت، تہِ دیُت جنابِ ڈار صٲبنٕے رحمتہ اللہ علیہ۔ وآخر دعوانا أن الحمد لله رب العالمين. بہٕ چھُس غلام رسول احمد، بارہمولہ رفیع آباد لڈورہ چھُس بہٕ روزان۔ میانہِ طرفہٕ بوٗزِو سٲری معزز سامعیٖن سلام، السلام علیکم۔ مےٚ چھِ کتھ کرٕنۍ جناب غلام محمد ڈار، یِم زن مشہوٗر سارنگی نواز ٲسۍ، گُلہٕ ڈار، المعروف گُلہٕ ڈار۔ تِہنٛدِس بارس منٛز چھِ مےٚ کتھ ونٕنۍ، چوٗنٛکہِ سُہ اوس سٮ۪ٹھاہ اُستاد، وادی منٛز اوس مانا ہوا اُستاد، ییٚلہِ کہِ زن تٔمِس برابر چھُنہٕ وٕنکیٚنس تہِ کانٛہہ سپدان۔ عرض چھُم یِتھ پٲٹھۍ، اکھ دۄہ گوٚو، بہٕ چھُس علی محمد شیخس سۭتۍ گٮ۪وان۔ پتہٕ ووٚن علی محمد شیخ صٲبن، دوٚپُن، ہے، پتہٕ أسۍ گژھو ڈار صٲبس نِش۔ یہِ چھِ 1970چ کتھ حظ۔ پتہٕ وٲتۍ أسۍ اور تہٕ اَسہِ وُچھ یہِ ڈار صٲب اَتہِ بِہِتھ، بڑٕ معزز طریٖقس منٛز، بحیثیت اِنسٲنیت کہِ طور کوٚر أمۍ بڑٕ احترام اَسہِ۔ پتہٕ ووٚن علی محمد شیخ صٲبس، دوٚپُس، ہے، ژٕ وَن تہٕ مےٚ، یہِ لٔڑکہٕ کُس چھُے ژےٚ سۭتۍ؟ دوٚپنَس، یہِ حظ چھُ مےٚ ڈانسر، یہِ چھُ مےٚ سۭتۍ، أمِس گوٚو کمٕے کال مےٚ سۭتۍ تہٕ یہِ چھُ اَصٕل گٮ۪وان۔ مگر ڈار صٲبن کٔر مےٚ اکھ نصیحت اکھ، دوٚپُن، گوٚبرا، بہٕ وَنَے ژےٚ کَتھ۔ مےٚ دوٚپمَس، سر، فرمٲیِو۔ دوٚپُن، اگر ژٕ درٛامُت چھُکھ اَتھ فنَس پتہٕ، تیٚلہِ کٔرۍ زِ حٲصِل کینٛہہ، ورنہٕ تیٚلہِ منٛدچھزِ نہٕ فنُک ناو کِہیٖنۍ۔ مےٚ دوٚپمَس، اگر حظ اللہ تعالیٰ ہن یوٚژھ، انشاء اللہ الرحمن، بہٕ حظ کرٕ انتہٲیی کوٗشِش، بہٕ گوٚژھُس کامیاب روزُن، تِکیٛازِ مےٚ چھُ سٮ۪ٹھاہ دِلُک شوق، بہٕ گوٚژھُس جان آرٹسٹ بنُن۔ شُکُر اللہ تعالیٰ ہس کُن، تِہُنٛد وَنُن، دراصل کوٚر مےٚ تِمو تَمہِ ساتہٕ دُعا، نصیحت دِژٕکھ، تِمو کوٚر مےٚ دُعا، تہٕ بہٕ روٗدُس بَڑٕ کامیاب اَتھ فنَس منٛز۔ پَتہٕ اوس تِم تہِ کَران میون شوق کُنہِ وِزِ، میون محفل بوزنہٕ خٲطرٕ، یا تِم ٲسۍ مےٚ کُنہِ ساتہٕ بُلاوان، مےٚ بوزناو سا گٮ۪وُن۔ واریاہَن جایَن چھِ تِمو بوٗزمُت میون گٮ۪وُن۔ تہٕ شُکُر اللہ تعالیٰ ہَس کُن، بہٕ چھُس دَپان، تِتھیو اُستادو تہِ کوٚرہَس بہٕ قبوٗل۔ بہٕ چھُس عبدالغفار ڈار کانہِ ہَنہِ۔ تہٕ آز کَرٕ بہٕ کَتھ أکِس بَہرِ پایہِ کٔشیٖرِ ہُنٛد اَکھ فوک سِنٛگَر ؤنۍتوس، تہٕ مگر اَکھ بَہرِ پایُک سارنٛگی وول، ییٚمِس زَن سارنٛگ واینَس منٛز سٮ۪ٹھاہ کمال اوس، یا ییٚمۍ زَن کمال ہوو۔ یہِ اوس راناواری بسان تہٕ محکمہ انفارمیشن کِس کلچرل یوٗنٹس منٛز اوس یہِ سٹاف آرٹسٹ۔ یہِ چھُ روٗدمُت سُلہِ پٮ۪ٹھَے أکِس بٔڑِس فنکار سُنٛد، یَس سُنٛد ناو چھُ غلام احمد صوفی مرحوٗم، اللہ تعالیٰ کٔرِنَس غریٖق رحمت۔ یہِ چھُ تٔمۍ سُنٛد اکھ سٲتھۍ بوج اکھ روٗدمُت۔ مےٚ چھُ بوٗزمُت یا مےٚ چھُ مُشاہدٕ تہِ، یِم تہِ غلام احمد صوٗفی صٲبن وُنیُک تامَتھ کمپوزِشنہٕ گیٚومٕژ چھےٚ، یِم زَن سٮ۪ٹھاہ مشہوٗر چھےٚ، یِمن نہٕ وُنیُک تام کانٛہہ جورٕ چھُ۔ تہٕ تِم کمپوزِشنہٕ بناونَس منٛز، تِم کمپوزِشن ورتاونَس منٛز چھُ غلام محمد ڈار عرف گُل ڈار صٲبُن کٲفی دیُت۔ یہِ اوس بہرِ پایُک زانن وول، أمِس اوس سُر تہٕ تال اوس أمِس رگن رگن منٛز۔ مےٚ چھُ یاد، یہِ اوس اَکہِ دۄہ دفتر نیران، بہٕ اوسُس اَپٲری پَکان، ڈل گیٹ اوسُس۔ یہِ آو اورٕ، دوٚپُن، "ہے عبدالغفار، ٹھٔہر سا۔" مےٚ کٔرمَس سلام، أمۍ کوٚر مےٚ سۭتۍ نالہٕ موٚت۔ دوٚپُن، "کالہٕ بوٗز مےٚ ریڈیو کشمیٖر چہِ یوٗوا وانی سٔروِس پٮ۪ٹھ چٲنۍ گیومٕژ اکھ قوٲلی اکھ۔" تِمن دۄہن ٲس بڑٕ مشہوٗر کٲشِر قوٲلی میٲنۍ۔ ییٚمیُک یہِ حظ یہِ گۄڈٕنِچ لاین ٲس، "تاجدارِ حرم، نگاہِ کرم، أسۍ غریٖب حظ چھِ آمٕتۍ سوٲلی ژےٚ نِش۔" بہرحال، دوٚپُن، مےٚ ہسا گٔیے بڑٕ خۄش، میٖٹھۍ کٔرنم۔ دوٚپُن، "مگر اکھ ارمان چھُم کہِ بہٕ وایہِ ہے اتھ قوٲلی ژےٚ سارنٛگ، ژٕ وٕچھ ہَکھ یہِ قوٲلی کِژھ گژھِ ہے۔" أمِس اوس خلوٗص، بڑٕ میوٗٹھ فنکار اوس یہِ۔ یہِ اوس سارنٕے محبت کران۔ تہٕ اللہ تعالیٰ کٔرِنَس غریٖق رحمت، سانٮ۪ن والدینن سان۔ زرگر صٲب، اَسہِ رِکویسٹ کَرُن زِ یِم ؤنۍتَن تُہٕنٛدِس بارَس منٛز، کیٛازِ یِمو چھِ 50-60 ؤری تِمَن سۭتۍ تُہُنٛد بوٗزمُت، تِم وٕچھمٕتۍ، بوٗزمُت۔ یِمَن چھِ واریاہ نالیج تُہٕنٛدِس بارَس منٛز۔ بہٕ چھُس رِکویسٹ یِمَن کَران زِ تُہٕنٛدِس بارَس منٛز ؤنۍتو کینٛہہ الفاظ۔ شُکریہ ظفر صٲب۔ وٕچھن وٲلۍ، بوزن وٲلۍ، سامعیٖن کٔرۍتن میون السلام علیکم، وَچھِ وٲنجہِ قبوٗل۔ چوٗنٛکہِ تۄہہِ ووٚنوٕ بہٕ پننی زیوِ، غلام محمد ڈار صٲب، یِمن عرفِ عامس منٛز گُلہٕ ڈار ٲسۍ أسۍ وَنان۔ یِم ٲسۍ کٔشیٖرِ ہِنٛدۍ تِم مایہ ناز، سارنگی نواز۔ شاید نہٕ، یہِ کتھ چھِ سیٚکہٕ، أسۍ ہٮ۪کہون نہٕ دوٚیُم ڈار صٲب پٲدٕ کٔرِتھ کینٛہہ۔ مےٚ چھِ تِمن سۭتۍ نزدیٖکی روٗزمٕژ، کیٛازِ سُہ ٲس اکھ منفرد پارٹی اکھ ییٚتہِ، یِہُنٛد پارٹی لیڈر غلام احمد صوٗفۍ صٲب اوس۔ أمِس ٲسۍ سنگت کرن وٲلۍ غلام محمد ڈار صٲب، عبدالغنی ڈار صٲب تہٕ عبدالرحیٖم۔ تہٕ سُہ سمہٕے اوس الگ آسان، یتھ منٛز سٲرسٕے کٲشرِس قومس یِم موسیقی سۭتۍ، یہِ حظ یہِ وابستہٕ ٲسۍ یا یِم تِہنٛز موسیقی، تِہُنٛد کلامہٕ بوزان ٲسۍ، کیٛازِ تِم ٲسۍ زیادٕ صوٗفی شعراہن ہُنٛدُے کلامہٕ گٮ۪وان۔ تہٕ بہٕ تہِ اوسُس اَمیُک دِلداد تِہنٛدِ موسیقی ہُنٛد۔ تہٕ مگر سُہ اوس عجیٖب اکھ چیٖز۔ میون دعویٰ چھُ، غلام احمد صوٗفۍ اوس کٔشیٖرِ ہُنٛد اکھ بوٚڑ بارٕ فنکار، مگر سُہ اوس اِنکمپلیٖٹ صوٗفۍ صٲب توٚتام، یوٚتام نہٕ گُلہٕ صٲبہِ ڈار، عبدالغنی ڈار تہٕ عبدالرحیٖم تِمن سۭتۍ آسہِ ہے۔ اکھ بدقسمتی گٔے، تِہنٛدِ دُنیا نیرنہٕ پتہٕ کٲشرٮ۪و مٔشرٲوۍ تِم۔ یوٚدوَے ہتہٕ واد کیسٹ لوٗکن تِہنٛدٮ۪ن گرن منٛز، پرٛٮ۪تھ گرس منٛز موٗجوٗد چھِ، مگر یِتھ پٲٹھۍ مٔشرٲوِکھ۔ اَسہِ تھٲے نہٕ، کیٛازِ ییٚلہِ أسۍ پنٕنۍ اسلاف یاد کرہوکھ، یِنہٕ وٲلۍ پُے کرِ اَسہِ یاد، مگر اَسہِ مٔشرٲے یِم۔ ڈار صٲب ٲسۍ بظٲہِر سانگ اینڈ ڈرامہ ڈِوِجنس منٛز مُلٲزِم۔ تہٕ بہٕ زانکھ تِم، بہٕ اوسُس واریاہ لۄکُٹ، یِہوٚے آسہٕ ہا، مٲنِو تُہۍ، 8-10 وُہُر، ییٚلہِ بہٕ تِمن سۭتۍ مےٚ مُلاقات گوٚمُت چھُ۔ تِم ٲسۍ تَمہِ ساتہٕ جوان، مگر یُس اِنسٹرٛوٗمٮ۪نٛٹ سارنٛگ تِم وایان ٲسۍ، سُہ اوس اِنسان، ییٚمہِ ساتہٕ تِم بجاوہن، اِنسان اوس أکسٕے بیٚیِسٕے أکِس تِلسمٲتی دُنیاہَس منٛز دٲخل گژھان۔ یہِ اوس تِمن رۄبن دیُتمُت سُہ فن۔ تِمو اوس پٔزۍ پٲٹھۍ سُہ فن دِلہٕ جانہٕ قبوٗل کوٚرمُت اور تَتھ ٲسٕکھ تَتھ فنس سۭتۍ پنٕنۍ زندگی دِژمٕژ۔ سُے وجہ اوس تِم روٗدۍ نامور سٲنِس مُلکہِ کشمیٖرس منٛز۔ چوٗنٛکہِ یُس تُہۍ وۄنۍ ڈار صٲبُن یہِ اکھ ڈاکومٮ۪نٹری بناوان چھِو، یہِ تہِ وَنہٕ بہٕ، یہِ چھُ تُہُنٛد بجر اکھ، یہِ چھُ تِمن خراج عقیٖدت۔ تہٕ چوٗنٛکہِ اَسہِ کٲشرٮ۪ن صوٗفی اِزمس سۭتۍ تعلق تھاون والٮ۪ن یا أسۍ چھِ یہِ بوزان، اَسہِ پٮ۪ٹھ چھُ سارنٕے پٮ۪ٹھ یہِ فرض بنان، ییٚمہِ ساتہٕ کانٛہہ تہِ تِہنٛز فنکشن گژھِ، اَسہِ پَزِ سارنٕے تَتھ منٛز شموٗلیت کَرٕنۍ، تِم یاد کَرٕنۍ، پَتہٕ تِہنٛدِس فنَس پٮ۪ٹھ، تِہنٛدٮ۪ن مُختٔلِف گوشَن پٮ۪ٹھ روشنی ترٛاوٕنۍ۔ یعنی تِمَن ٲسۍ مٔنٛزۍ وَنان، ہے، یہِ چھُ فِلمی دُنیاہُک پرٛون اَکھ 50 ؤری برونٛٹھ بٲتھا اَکھ۔ ڈار صٲب، تَلہٕ حظ یہِ بجاو۔ اچھا، ییٚمہِ ساتہٕ ڈار صٲب بجاوان تِم ٲسۍ، فِلمی دُنیاہَس منٛز ٲسۍ واریاہ اِنسٹرٛوٗمٮ۪نٛٹ بجان، مگر عجیٖب اَکھ حٲرتھ اوس، ییٚمہِ ساتہٕ تِم بجاوان ٲسۍ، سُہ اوس زَن سٲرسٕے وجوٗدَس تٔرِتھ گژھان، تِتھ پٲٹھۍ ٲسۍ تِم بجاوان۔ ڈار صٲبُن اوس فنُک اکھ سمندر اکھ، تتھ آسہٕ نہٕ ذرایع کینٛہہ، نہ ہیٚکہِ کانٛہہ ؤنِتھ۔ اگر أسۍ وٕچھو، یُس تِمن پتہٕ آیہِ سارنگی نواز، تِمو تہِ کٔر کوٗشِش، کینٛژو ہیوٚچھ تہِ تِمن نِش، مگر سُہ ہیوٚکُکھ نہٕ پار کٔرِتھ کینٛہہ۔ تتھ پرلل تہِ ہیٚکہِ نہٕ، پرلل چھنہٕ کتھٕے۔ تہٕ أسۍ وَنہو تَمیُک 50% تہِ تہِ گٔے نہٕ۔ وۄنۍ چوٗنٛکہِ وۄنۍ چھِ أسۍ وقتٕکۍ غۄلام، أسۍ چھِ کَران وۄنۍ اَسی لوٗکھ، أسۍ چھِ موسیٖقی ہِنٛدۍ دِل دادٕ، أسۍ چھِ کَران وۄنۍ گُزارٕ۔ نَتہٕ یُس ڈار صٲبُن فن اوس، تٔمۍ تور واریاہَن سانٮ۪ن فنکارَن یہِ فِکرِ، یہِ فن، تہٕ تِم بَنے تَمی سۭتۍ بٔڑۍ فنکار۔ یُس فن تِمو فِکرِ تورُکھ۔ بقولِ عبدالرشیٖد حافظ، مےٚ ہسا ییٚلہِ ابتدا گوٚو تہٕ ڈار صٲبنٕے سمجھووُس بہٕ، ییٚمہِ سۄرٕ پٮ۪ٹھ گژھِ تُلُن، یِتھ پٲٹھۍ چھُ یہِ، یِتھ پٲٹھۍ چھُ یہِ۔ عبدالرشیٖد حافظس اوس پِک اپ، تٔمۍ کوٚر تہٕ بنیو نامور فنکار، تٔمۍ کٔر تتھ پٮ۪ٹھ محنت۔ یِتھے پٲٹھۍ چھِ سٲنۍ باقٕے فنکار چھِ ییٚتہِ، یہِ حظ یہِ گُلزار احمد گنایی چھُ، فاروق احمد گنایی چھُ، غلام احمد صوٗف چھُ، المعروف کاژروٗ صٲب، یہِ حظ یہِ گُلزار احمد میٖر چھُ، یا باقٕے باقٕے یِم فنکار ییٚتہِ چھِ، تِم تہِ چھِ سُے استفادٕ کران۔ تہٕ چوٗنٛکہِ ڈار صٲبُن دیُت چھُ کٲشرِ موسیٖقی تیوٗتاہ، یُس نہٕ زانٛہہ کٲشرٮ۪ن مٔشِتھ گژھِ، یِمو سُہ بوٗزمُت چھُ۔ یعنی ییٚمہِ ساتہٕ وٕنکٮ۪س تہِ أسۍ تِہُنٛد کیسٹ بجاوان چھِ، لۄکٕٹ پُے یۄس چھِ، یِمو نہٕ تِم وٕچھمٕتۍ چھِ، تِم تہِ چھِ وَنان، ہے، یہِ کیٛاہ تِلسمٲتی سارنگ نواز چھُ اوسمُت۔ بہٕ وَنہٕ پَنٕنۍ، مےٚ ٲسۍ بَچہٕ لۄکٕٹۍ، تھوڑا زانَن تِم تِمَن۔ تہٕ عکس چھُ تِہُنٛد تِمَن نِش۔ تِم تہِ چھِ اَمہِ تَلہٕ مُتٲثِر، أمۍ سٕنٛدِ ڈار صٲبنہِ تَلہٕ کُس شخص آسہِ ہے یُس نہٕ مُتٲثِر گژھِ ہے؟ مےٚ چھُ باسان، اگر کانٛہہ پہاڑ کِس تٮ۪نتٲلِس پٮ۪ٹھ آسہِ ہے، ڈار صٲبٕنۍ سارنگ گژھِ ہے تٔمِس کَنَن، اَمی موسیٖقی وَسہِ ہے سُہ بۄن۔ یُتھ اوس جادوٗیی سارنگ تِم وایان۔ تہٕ اللہ تعالیٰ کٔرِن تِہِنٛدۍ درجات بُلند۔ بیٚیہِ کَرٕ بہٕ اَکہِ پھِرِ گُزٲرِش، تۄہہِ اگر یِمَن پرٛانٮ۪ن وۄستادَن پٮ۪ٹھ کانٛہہ ڈاکِمٮ۪نٛٹری بَناوان چھِ، کیٛازِ اَتھ چھُ، سٲنۍ کٔشیٖر چھِ اَتھ منٛز مالا مال۔ یِتھ پٲٹھۍ أسۍ صوٗفی ادبَس منٛز مالا مال چھِ، سٲنۍ موسیٖقی چھِ واریاہ میٖٹھ، مگر اَسہِ پٮ۪ٹھ چھُ فرض عٲن کہِ أسۍ کَرو پرٛٮ۪تھ چیٖزَس، یہِ چھُ کلچرُک اَسہِ اَکھ اَہَم حِصہٕ۔ أسۍ کَرو پَنُن پَنُن رول پرٛٮ۪تھ کانٛہہ اَتھ منٛز ادا۔ اگر تُہۍ ڈار صٲبٕنۍ کانٛہہ فنکشن یَژھان چھِو کَرٕنۍ، تہٕ میون استدعا آسہِ، تِمن تمام بوزن والٮ۪ن۔ گۄڈٕ چھَنہٕ اشتدہٕچ تِمن ضروٗرتھٕے، کیازِ تِہنٛدۍ شائقیٖن ٲسۍ ساسن منٛز، لچھن منٛز۔ اشتدا کرنٕچ چھَنہٕ ضروٗرت کینٛہہ، مگر پھر بھی چھُس بہٕ پنُن فرض سمجھان، بہٕ کرٕ تِمن اشتدا۔ ییٚمہِ ساتہٕ تہِ سُہ فنکشن آسہِ، تتھ منٛز کرن شموٗلیت۔ کیازِ أسۍ کرہوکھ یِم یاد، یِنہٕ وٲلۍ پُے کرِ اَسہِ پگاہ یاد۔ یہِ روزِ میانہِ طرفہٕ اشتدا۔ میانہِ طرفہٕ چھُ اکھ کوسچن اکھ حظ، بہٕ کیٛاہ کوسچن کرٕ، تَمہِ پتہٕ تہِ چھُس بہٕ سوال، یُس سون جوان چھُ، أمِس کیٛاہ چھُو تُہۍ یژھان فنہِ، یُس کٲشُر کلچر سون چھُ، کٲشُر نظامُک، یُس اَسہِ سٲنۍ صوٗفی کلچرُک سسٹم چھُ، یِمن کیٛاہ چھُو تُہۍ یژھان پننہِ تھرٛوٗ میسیج دِنۍ حظ، یُس خاص کر جوان چھُ؟ وٕچھِو، گۄڈٕنی پزِ اَسہِ پننہِ ماجہِ زیٚوِ منٛز کتھ کرٕنۍ۔ یہِ چھُ ساروی کھۄتہٕ اہم۔ اگر کانٛہہ قوم ڈُبان چھُ، تَمِچ گۄڈٕنِچ نِشٲنی چھِ آسان، تِمن چھِ زبان یِوان چھیننہٕ، تِم چھِنہٕ پننہِ زبٲنۍ منٛز بولان کینٛہہ۔ ییٚلہِ أسۍ ماجہِ زیٚوِ منٛز کتھ کرو، زبان ہیٚچھنس چھنہٕ کانٛہہ گال۔ أسۍ ہیٚچھو دُنیہٕچ کانٛہہ تہِ زبان، سٲنۍ نوجوان ہیٚچھِن کانٛہہ تہِ زبان، مگر پنٕنۍ ماجہِ زیٚوِ منٛز یُس تِم بولن، یۄس سانہِ ماجہِ زیٚوِ مِٹھاس چھےٚ، اکھ قوم چھُ اَمی سۭتۍ زِندٕ آسان۔ أسۍ چھِ پننہِ ماجہِ زیٚوِ سۭتۍ زِندٕ۔ ییٚلہِ أسۍ ماجہِ زیٚو مٔشراوو، اَسہِ مَشہِ کلچر تہِ، اَسہِ مَشہِ سورُے۔ اچھا، یُس یہِ موسیٖقی چھِ، یہِ تہِ چھِ ماجہِ زیٚوٕے۔ سون کلچر چھُ واریاہ طاقتور، مگر سون جوان گژھِ سنجیدگی سان یہِ بوزُن تہِ، اتھ پٮ۪ٹھ غور کرُن تہِ۔ تَلہ بہٕ کتھ زبٲنۍ منٛز چھُس پٲدٕ سپُدمُت، مےٚ کۄس چھےٚ ماجہِ زٮ۪و؟ اَسہِ چھُ اکھ کِتابہٕ تہِ چھےٚ کٲشرِس پٮ۪ٹھ، اَسہِ پَزِ کٲشُر پَرُن تہِ۔ ییٚلہِ أسۍ پَرو، أسۍ ہٮ۪کو پَگاہ لیٖکھِتھ تہِ۔ یِم سٲنۍ صوٗفیایہِ کرام چھِ، یِمو چھِ اَسہِ مُختٔلِف رنٛگو تِم درس دِتمٕتۍ۔ اَتھ منٛز چھُ خۄد شِنٲسی تہٕ خۄدا شِنٲسی ہُنٛد درس تہِ۔ یِم گٔے زٕ۔ اَتھ منٛز چھُ، ییٚمہِ ساتہٕ أسۍ یِہِنٛدِ کلام بوزو یا مُطالعہٕ کرو، تِم الفاظ چھِ اَسہِ نظرِ گژھان، یِم نہٕ آز کل أسۍ بولٲنی چھِ کٲشِرۍ۔ گوٚو، یِمو چھِ اَسہِ سانہِ ماجہِ زیٚوِ سٮ۪ٹھاہ احسان کوٚرمُت، یُس یِہُنٛد کنٹربیوٗشن کٲشرِس ادبس تہٕ کٲشرِ زیٚوِ چھُ روٗدمُت۔ اَسہِ پَزِ شُکُر کرُن اللہ تعالیٰ ہَس کُن کہِ یِمو چھِ پننہِ کلامہٕ سۭتۍ اکھ اَسہِ راہِ راستس پٮ۪ٹھ پکنُک تلقیٖن کوٚرمُت، دوٚیُم سانہِ ماجہِ زیٚوِ چھکھ زبردست آبیٲری کٔرمٕژ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، أسۍ چھِ وَنان، یہِ حظ یہِ ہیا ہار چھےٚ، ہوٚس چھُ ہارِ کٕنُن، مگر ہار چھَنہٕ کِہیٖنۍ۔ یہِ چھِ کٲشِر کَتھ، مگر سانیو صوٗفیو چھےٚ یہِ تہِ ورتٲومٕژ۔ مثلاً، مثال کٔرِتھ وَنہٕ بہٕ اَکھ شعر، چھوٚن برٛیٚمہِ ہارِ ہوٚس آسہِ کٕنُن یہِ، دیٖدٕ درشُن یے زانٮ۪ن زان۔ گوٚو، یِم الفاظ چھِنہٕ أسۍ بولٲنی۔ سون نوجوان ہیٚچھِ، یہِ چھُ علم اکھ تہِ اَسہِ یِمو برونٛٹھ کُن تھوٚومُت۔ سٲنۍ وٕچھِو زبان کۭژاہ طاقتور چھےٚ۔ اگر کٲشرِ ادبہٕ منٛزٕ أسۍ صوٗفی شعرن ہُنٛد کلامہٕ نٮ۪بر کڑو، میون سوال چھُ، اَسہِ ہٲیتو کٲشرِس ادبس منٛز کیٛاہ چھُ تَمہِ پتہٕ؟ گوٚو، یِمو چھُ کٲشُر ادب پننہِ اَمہِ کلامہٕ سۭتۍ زِندٕ تھوٚومُت، کٲشِر زبان زِندٕ تھٲومٕژ۔ وۄنۍ ییٚلہِ یِمو بُزرگو بیٚیہِ ٲسۍ، پٮ۪ٹھٕ اوس اکھ، یِم ٲسۍ نہٕ پٔرمٕتۍ۔ تُہۍ وٕچھِو طاقتور کۭتیاہ چھِ ٲسمٕتۍ یِم۔ أسۍ چھِ پٔرمٕتۍ، أسۍ چھِ پٔرمٕتۍ یہِ اِگنور کران۔ کیٛاہ أسۍ ما چھِ پننہِ زبٲنۍ سۭتۍ یہِ زیادتی کران؟ ماجہِ زیٚوِ سۭتۍ کرو زیادتی، أسۍ چھِ پننہِ ماجہِ سۭتۍ یہِ زیادتی کران۔ کیٛازِ؟ أسۍ چھِ کٲشرِ ماجہِ تولُد سپٕدۍ۔ عبدالصٲب تار بٔلِم گٔیے برٛونٛٹھِم یِم، تِم تہِ چھِ، تِمو تہِ بوٚر یَتھ کٲشِر، یُس یِم چھِ کلامَن بوٚر یِمو تہِ گۄڈ۔ تہٕ مگر یہِ ٲس خۄدایَن بخشمٕژ یِمَن ژۄن الگٕے سُہ، یِم ٲسۍ ژۄنوَے اَکھ پارٹی، اَکھ گرُپ ییٚلہِ یہِ بَنان اوس، یہِ ٲس بَنان پَتہٕ بوزٕنۍ لایق یہِ مجلِس۔ بِلکُل۔ یِہٕنٛز، باقٕے کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ شُکُر گُزار چھِ حظ، نوٲزِش حظ۔ السلام علیکم۔ وعلیکم۔ معزز حاضرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چوٗنٛکہِ تۄہہِ چھو سارنٕے پتہ کہِ مےٚ چھُ ناو گُلزار احمد گنایی۔ بہٕ چھُس اکھ لوک فنکار اکھ، یُس تہِ صوٗفیٖزم یُس ییٚتہِ چلان چھُ، تہٕ صوٗفیٖزمس سۭتۍ سۭتۍ چھُ لٲے کھوے۔ آز کرو أسۍ کتھ اُستاد غلام محمد ڈار صٲبٕنۍ۔ اُستاد غلام محمد ڈار صٲب اوس روزان رٲناواری۔ وٕنکیٚنَس تہِ چھِ تِمَن فیملی تَتھ جایہِ گَرَس منٛز، تِہُنٛد بَچہِ، تِم تہِ چھِ اَتھ فَنَس سۭتۍ وابستہٕ۔ بہٕ وَنہٕ یِتھ پٲٹھۍ غلام محمد ڈار صٲبُن کہِ یَنہٕ بہٕ پرٛٮ۪تھاس، یَنہٕ بہٕ یَتھ فنِ موسیٖقی منٛز، یَنہٕ مےٚ قدم ترٛوو، اگر بہٕ کَتھ کَرٕ کہِ صوٗفی، ییٚمہِ ساتہٕ بہٕ پَران اوسُس، میٖرگونٛڈَس منٛز اوس اَسہِ سکوٗل، اور تَتھ سکوٗلَس منٛز ٲسۍ پَران، بویِز میٖٹِنٛگ کَران، أتھۍ سۭتۍ سۭتۍ تِمَن دۄہَن چھُ مےٚ، مٲنۍتو تُہۍ، بہٕ اوسُس واریاہ لۄکوٗٹ بَچہِ، 1977 منٛز، بہٕ وَنہٕ 77 پٮ۪ٹھ زانَن بہٕ۔ 77 پٮ۪ٹھ کِتھ پٲٹھۍ زانَن بہٕ؟ چوٗنٛکہِ ریڈیوُک اوس سٮ۪ٹھٕے دیُت تَمہِ ساتہٕ۔ أسۍ ٲسۍ خاندانَس منٛز تہِ کیٛاہ، سٲرٕے کٔشیٖر ٲس بوزان ریڈیو زیادٕ پَہَن۔ أسۍ تہِ ٲسۍ ریڈیو بوزان۔ ریڈیوُک چھُ واریاہ دیُت اَسہِ۔ فنِ موسیٖقی منٛز قدم ترٛاونٕے چھُ میون سُہ یِہوٚے کہِ ییٚتہِ اوس اُستاد غلام احمد صوٗفی صٲب یا اُستاد عبدالرحیٖم بٹ صٲب، اُستاد محمد عبداللہ تاربلی صٲب، اُستاد حبیب اللہ بمبو صٲب، اُستاد غلام حسن صوٗفی صٲب، سٲری ییٖتیٛاہ تہِ بہٕ وَنہٕ کہِ تِم لیجنڈ چھِ ؤتھمٕتۍ ییٚتہِ اَسہِ۔ تَتھ منٛز اوس اَکھ گاشہِ تارُک اَکھ، یُس واقعی یَس غلام محمد ڈار اوس ناو۔ غلام محمد ڈارَس سۭتۍ چھُ مےٚ ییٖژاہ وابستگی روٗزمٕژ۔ ریڈیو پٮ۪ٹھ بوزان، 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 ٲخری ووتُس بہٕ تِہُنٛد گَرٕ تہِ۔ مےٚ سۭتۍ تہِ چھِ تٔمۍ جنت گارَن سنٛگت کٔرمٕژ۔ تَتھ اوس وجہ، بہٕ اوسُس نہٕ تَتھ لایق کینٛہہ، تیُتھ بوٚڑ اُستاد، بالہِ پایُک اُستاد کَرِ ہے مےٚ سۭتۍ سنٛگت؟ نہ، مےٚ کٔر سنٛگت تٔمِس سۭتۍ۔ سُہ اوس مےٚ زانان، کیٛازِ تِمَن اوس خلوٗص رۄبَن دیُتمُت تیوٗت، کَتھا چھَنہٕ کینٛہہ۔ چوٗنٛکہِ تِم ٲسۍ سانٛگ اینڈ ڈرٛاما ڈِوِجَنَس منٛز کٲم کَران۔ یوٗتاہ بہٕ زانان چھُس غلام محمد ڈار صٲبُن، تٔمۍ سٕنٛدِس بارَس منٛز۔ یِم تہِ دُنہٕ کٔشیٖرِ منٛز یاب گٔے، یِم تہِ دُنہٕ تِمو، چاہے تِم ریکارڈ دُنہٕ آسہٕ، اگر سُہ کالہٕ بوزِ ہے کانٛہہ تہِ غزل، کانٛہہ تہِ ریکارڈ بوزِ ہے، صُبحَس اوس سُہ برسرِ عام آسان۔ غرض وَننُک چھُ مےٚ کہِ تِمَن سۭتۍ ٲس کٲفی اَسہِ سُہ اَکھ گرولی اَکھ ماحول اَکھ اوس۔ مےٚ اوس سٮ۪ٹھٕے پیار کران، اللہ تعالیٰ کٔرِنَس غریٖق رحمت۔ مگر بہٕ وَنہٕ بیٚیہِ تہِ وَنہٕ بہٕ اَکہِ لَٹہِ یہِ کہِ غلام محمد ڈار صٲبُن دیُت چھُ سارنگی منٛز تیُتھ اُستاد، دوٚیِم اُستاد وۄتھِ نہٕ کانٛہہ تہِ یَتھ منٛز، یوٚتامَتھ مےٚ وٕچھمُت چھُ، یوٚتامَتھ اَسہِ وٕنکیٚنَس تہِ چھِ أسۍ وٕچھان کہِ کم سے کم اگر أسۍ صوٗفی صٲبَس سۭتۍ ییٚمہِ ساتہٕ تِم ٲسۍ آسان، یُتھُے تِم پروگرام ٲسۍ کران، تَتہِ ٲس سارنگ ٲس لیٖڈ کران، یہِ اوس تٔمۍ سُنٛد دیُت۔ تہٕ بیٚیہِ ٲس تٔمِس خۄدایَن پَتہٕ کٲفی بہتریٖن وایِس تہِ دِژمٕژ، آواز یَتھ أسۍ وَنو، سرسوتی یَتھ أسۍ وَنو۔ پَتہٕ اوس سُہ ریڈیوَس منٛز تہِ، ییٚمہِ ساتہٕ صوٗفی صٲب تہِ درٛاو ییٚمہِ دُنیا، غلام محمد ڈار صٲب تہِ گوٚو ریڈیو اپروٗٹ پَتہٕ الگ پَنٕنۍ پارٹی بَنٲو تٔمۍ۔ تٔمۍ سٕنٛدۍ ریکارڈ چھِ وٕنہِ تہِ موٗجوٗد ریڈیو کشمیر سرینگرَس منٛز۔ بہٕ زانَن واریاہ نزدیٖک۔ مےٚ حظ اوس اَکہِ دۄہ، تِہُنٛد اوس اَکھ پروگرام اَکھ، مےٚ اوس رٔنۍواری، چوٗنٛکہِ یہِ اوس رٔنۍوٲرِس منٛز بَسان، مےٚ اوس تَتہِ پروگرام، مےٚ آو نہٕ پَنُن سارنٛگۍ وول تَمہِ دۄہ کینٛہہ۔ تہٕ تٔمِس اوس ناو محمد اسماعیل۔ محمد اسماعیل اوس أمِس شاگرد، أمِس غلام محمد ڈار صٲبَس۔ سُہ اوس بَسان نسلہ پورِ، بڈگام ڈسٹرکس منٛز۔ سُہ اوس مےٚ سۭتۍ، مگر تٔمِس اوس اُستاد سارنٛگۍ منٛز غلام محمد ڈار صٲب۔ ڈار صٲبَن، پَتہٕ ووٚن مےٚ محمد اسماعیلَس، "ہے، بیٛاکھ سارنٛگۍ وول چھُنہٕ اَسہِ کینٛہہ، وۄنۍ کیٛاہ کَرو؟" تٔمۍ ووٚن، "ہے، آز نِمہون ٹوٹھ۔" مےٚ دوٚپُس، "ہے، بہٕ کیٛاہ کَرٕ أمِس سۭتۍ؟" یعنی مےٚ ؤژھ تھرٕ تھرٕ پنٛنِس پانَس۔ مےٚ دوٚپمَس، "کٔمِس اُستاد سُنٛد چھُکھ مےٚ وَنان ژٕ؟" تٔمۍ ووٚن، دوٚپُن، "نہ۔" دوٚپُن، "سُہ چھُیی نہٕ تَمہِ، یہِ ہسا، کلبرُک نفر۔" بہرحال گٔے أسۍ تور، چاے چے وغیرہ ہُہ یہِ۔ دوٚپُن مےٚ، "وَن سا شوٗشا، کیٛاہ چھُ، آز چھُو تۄہہِ ییٚتی ہمسایہِ گٔری؟" مےٚ دوٚپُس، "آ، ہمسایہِ گٔری منٛز چھُ یُن ڈار صٲب، مگر مےٚ وَن تہٕ ژٕ، اَسہِ چھُنہٕ دوٚیِم سارنٛگۍ وول کینٛہہ۔" تہٕ دوٚپُن، "اَدٕ بہٕ یِما تیٚلہِ؟" مےٚ دوٚپُس، "اَفو۔" مےٚ دوٚپُس، "نہ، مطلب، مےٚ اگر بے ادبی گٔژھ نہٕ مےٚ گژھٕنۍ کینٛہہ۔" مےٚ اوس تیٖژاہ اوس مےٚ حیا تہٕ شرم تٕہٕنٛز، یوٗتاہ اللہ تعالیٰ چھُ زانان۔ کیٛازِکہِ بحیثیتِ اُستاد، اَکھ لیجنڈ اُستاد، دوٚیِم ثانی چھُنہٕ وُنہِ تہِ چھُنہٕ نظرِ منٛز گژھان کینٛہہ غلام محمد ڈارَس یی اُستاد۔ بہٕ چھُس تہٕ غلام محمد ڈار صٲب، بابا، ییٖتیٛاہ أسۍ تعریٖف کَرو، ییٖتیٛاہ أسۍ تعریٖف کَرو، تِم چھِ کَم۔ بہٕ چھُس جناب شُکُر گُزار تُہُنٛد۔ البتہ بیٛاکھ چیٖز چھُ، رِکوٮ۪سٹ اَکھ حظ تۄہہِ کہِ مےٚ چھُ بوٗز حظ کہِ أسۍ کَرو، 20th of August چھُ اِنشاء اللہ الرحمن تِمَن ہُنٛد دۄہ مَناونُک اَسہِ سَنٛز کوٚرمُت حظ۔ تَتھ منٛز چھِ جی جی پرٛوڈَکشَنٕز، یَتھ منٛز کٔشیٖرِ ہِنٛدۍ مایہِ ناز سٲری۔ کشمیر گلوکار سوسایٹی۔ بِلکُل، گلوکار سوسایٹی۔ اَتھ بارَس منٛز کیٛاہ چھِ تُہٕنٛز حظ راے؟ بَڑٕ خوٗبصوٗرت پٲٹھۍ۔ مےٚ کوٚر واریاہ لَٹہِ کوٚر مےٚ صحیح۔ بہٕ کَرٕ گۄڈٕنیتھٕے عرض کہِ ییٖتیٛاہ تہِ اَسہِ لیجنڈ ییٚتہِ روزان چھِ، روزان ٲسۍ، مطلب، اُستاد غلام احمد صوفی صٲب، اُستاد عبدالرحیٖم بٹ صٲب، اُستاد حبیب اللہ بمبو صٲب، یِمن سارنٕے ہٕنٛدۍ دۄہ چھِ أسۍ کران۔ وٕنیُک تامَتھ چھُس بہٕ پَنُن پان ہٮ۪تھ وقف تھاوان اَتھ معاملَس منٛز۔ تہٕ بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار اَتھ معاملَس منٛز کہِ تۄہہِ نیوٗ اَکھ بہتریٖن قدم چھُ یہِ کہِ ہے ڈار صٲبُن، کیٛازِکہِ اَسہِ پٮ۪ٹھ چھِ بَڑٕ ذِمہٕ دٲری عٲیِد سَپدان۔ اَسہِ چھِ وَنان کہِ ڈار صٲبُن دۄہ کیٛازِ چھِو نہٕ تُہۍ کَران؟ ییٚلہِ کہِ أسۍ ہر أکۍ سُنٛد دۄہ چھِ أسۍ کَران۔ محمد سُلطان بٹ صٲب چھُ اَسہِ، تٔمۍ سُنٛد دۄہ کوٚر اَسہِ، علی محمد شیخ صٲبُن دۄہ، عبدالرحیٖم بٹ صٲب، یِمَن سارنٕے ہٕنٛدۍ دۄہ، اُستاد غلام احمد صوفی صٲبُن دۄہ، سُہ تہِ چھِ أسۍ کَران۔ ہر کانٛہہ، یِم تہِ اَسہِ، کیٛازِ یِم چھِ سٲنۍ اسلاف۔ اَسہِ چھُ یِہُنٛدُے بوٗزۍ بوٗزۍ چھُ اَسہِ کینٛہہ تھوڑا بہت ذہنَس منٛز تہٕ ہٮ۪کان چھِ أسۍ کینٛہہ کٔرِتھ، پَنُن چھُنہٕ کِہیٖنۍ۔ تہٕ یہِ چھُ بَڑٕ مسرتٕچ کَتھ کہِ اگر اِنشاء اللہ تعالیٰ، اللہ تعالیٰ گژھِ صرف صحت تھاوُن تہٕ بیٚیہِ گژھِ زِندگی تھاوُن، زِندگٲنی گژھِ آسٕنۍ۔ تہٕ دوٚیمہِ چھُ یہِ، کٔژمہِ چھُ یہِ اَسہِ کوٚرمُت صحیح؟ 20th of August. 20 اگست۔ یعنی کہِ 2 صفر۔ 2 صفر چھُ یِوان اِنشاء اللہ۔ اِنشاء اللہ۔ 2 یا 3 صفر یِوان۔ تَمہِ دۄہ چھُ یِوان آتھوار۔ تہٕ بہٕ چھُس کران گُزٲرِش، ییٖتیٛاہ تہِ دِلداد سانہِ کٔشیٖرِ منٛز ڈار صٲبٕنۍ چھِ روٗدۍمٕتۍ، تِم گژھن تَمہِ دۄہ یِنۍ۔ تِمن چھُس بہٕ کران، گُلۍ گٔنٛڈِتھ کران گُزٲرِش کہِ تِم یِن، کیٛازِکہِ تِمو چھُ، ییٚتہِ چھِ واریاہ دِلداد تِم، یِم أمِس ڈار صٲبٕنۍ، بہٕ وَنہٕ مُریٖد چھِ تِم۔ تِم ٲسۍ سٮ۪ٹھٕے، تِم ٲسۍ الگ الگ نِوان یِمن، اَتھ ٲس نہٕ کانٛہہ زٕ راے کینٛہہ۔ اگر کُنہِ ساتہٕ آسہِ ہے نہٕ صوٗفی صٲب، صوٗفی صٲبَس ٲسۍ وَنان، "نہ حظ، ڈار صٲب اَنون أسۍ پانَے۔" الگ الگ ٲسۍ نِوان کہِ تیوٗت اوس تِہُنٛد بَجر تہٕ تھزر۔ تہٕ اِنشاء اللہ میٛٲنۍ چھِ گُزٲرِش یِہوٚے کہِ یہِ کَرو أسۍ بہتر پٲٹھۍ أتھۍ رٲنۍ وٲرۍ چوکَس منٛز، یَتھ جایہِ تِم پرٛتھیامٕتۍ چھِ، تِہُنٛد گَرٕ چھُ تَتٮ۪ن۔ اِنشاء اللہ بہٕ پَنُن پان ہٮ۪تھ وقف چھُ مےٚ تھوٚومُت کشمیٖر گلوکار سوسایٹی ہِنٛدِ طرفہٕ، بیٚیہِ جی جی پرٛوڈَکشَن چھِ اَسہِ، بیٚیہِ چھِ باقٕے تہِ، بیٚیہِ تہِ آسن اَسہِ کینٛہہ، یِم ہسا کینٛہہ تنظیٖمہٕ، یِم اَسہِ چھِ یَتھ منٛز، یِم اَتھ سۭتۍ وابستگی چھِ، میوٗزکَس سۭتۍ، یِم اَسہِ صوٗفیٖزمَس سۭتۍ یِم کٲم کران چھِ، تِم آسن اَسہِ سۭتۍ اِنشاء اللہ تعالیٰ۔ بہٕ کَرٕ تِمَن تہِ گُزٲرِش، یہِ کَرو أسۍ بَڑٕ بہتر پٲٹھۍ اِنشاء اللہ۔ اللہ تعالیٰ سُنٛد گژھِ ساتھ آسُن۔ تہٕ بیٚیہِ کَرو جان لیولہِ پٮ۪ٹھ۔ بہٕ کَرٕ کلچر اکیڈمی سۭتۍ تہِ کَتھ، أسۍ کَرو ریڈیو کشمیٖرَس سۭتۍ تہِ کَتھ، أسۍ کَرو دوٗردرشنَس سۭتۍ کَتھ، یِمَن سۭتۍ أسۍ مُنسلِک چھِ، سارنٕے سۭتۍ کَرو کَتھ اِنشاء اللہ۔ تہٕ سٲری اِدارٕ آسَن تہٕ اَسہِ دِن ساتھ اِنشاء اللہ تعالیٰ، یہِ کَرو۔ شُکریہ گُلزار صٲب، مہربٲنی، نوازش۔ تۄہہِ تہِ شُکریہ۔ السلام علیکم۔ السلام علیکم۔ حضرت غلام محمد ڈار صٲب المعروف گُلہٕ ڈار رحمتہ اللہ علیہ صٲبُن ڈاکومنٹری اکھ بناوان۔ اتھ ڈاکومنٹری ہُنٛد مُدعا تہٕ مقصد میون اوس یُتُے یوت زِ سٲنۍ یِم گُلوکار حضرات، یِم سانہِ کٔشیٖرِ ہٕنٛدۍ اکھ نایاب تہٕ بے نموٗنہٕ چیٖز ٲسۍ، تِم چھِ آمٕتۍ پژھ بۄن کُن ترٛاونہٕ، یِمن اوس نہٕ ناو ہٮ۪نہٕ وول کٕہٕنۍ۔ حالانکہ بہٕ چھُس شُکُر گُزار کٔشیٖرِ ہٕنٛدٮ۪ن تِمن مایہ ناز گُلوکارن ہُنٛد، خاص کر گُلزار احمد گنایی صٲب، جناب غلام احمد صوٗفی صٲب عرف، ییٚمِس زن عرفِ عامس منٛز امہٕ کاتُر صٲب چھِ ونان، عبدالرشید حافظ صٲبُن، عبدالغفار کانہامی صٲبُن، یا باقیو تھدیو تھدیو بُزرگو یِم زن گُلوکٲری سۭتۍ وابستگی تھاوان چھِ، تِمو زانرو لُکھ زِ غلام محمد ڈار صٲب کٕم ٲسۍ۔ حالانکہ بہٕ پٔرسنلی، ییٚمہِ وِزِ بہٕ واریاہ لۄکُٹ اوسُس، مےٚ اوس ماتامال ڈار صٲبنِس آنٛگنَسٕے منٛز۔ بہٕ زانَکھ ڈار صٲب واریاہ، واریاہ زیادٕ کلوز پٲٹھۍ۔ یِہُنٛد گۄڈٕنیُک مُلاقات چھُ مےٚ سپدیومُت ییٚمہِ وِزِ فقیٖرِ قلندر حضرت محمد عبداللہ بٹ صٲب رحمتہ اللہ علیہ، یِمن زن عرفِ عامس منٛز اوٚبلہٕ صٲب ٲسۍ ونان، اوٚبلہٕ موٚت ٲسۍ ونان، یِم زن بُچھوارِ ٲسۍ روزان۔ بہٕ چھُس تِمن گۄڈٕ پننیو پُرنم کٔرِتھ سلام پیش کران۔ تتہِ چھِ مےٚ گۄڈٕنِکہِ لٹہِ ڈار صٲب وٕچھمٕتۍ۔ اور یِمن دۄہن ٲس مےٚ ایج واریاہ لۄکٕٹ، یعنی یہِ 14-15 وُہُر آسہٕ ہا بہٕ، یِمن دۄہن مےٚ تِمن سۭتۍ گۄڈٕنیُک مُلاقات۔ البتہ یہِ ٲسٕم نہٕ پَے زِ یِم چھِ اَسہِ ماتامالہٕ کِنۍ ہمساے۔ أتھۍ دورانس منٛز گوٚو مےٚ اکھ دِلی اکھ لگاو اکھ جناب ڈار صٲبس سۭتۍ، تہٕ یِمو تھوٚو مےٚ اتھٕ پٮ۪ٹھ۔ اتھٕ پٮ۪ٹھ ووٚنُن، "گوٚبرا، ژٕ کیٛاہ چھُکھ کران؟" مےٚ فرموو یِمن، "حضرت، بہٕ چھُس پران تہٕ لول چھُم ییٚمہِ تصوفُک، صوٗفیتُک چھُم لول، تہٕ تَمہِ موٗجوٗب چھُس بہٕ یِمن محفلن منٛز یِوان۔" یِمن سۭتۍ ٲسۍ اَمہِ وِزِ حضرت، یِم زن ناوٕکۍ کُنہِ محتاج چھِنہٕ، غلام محمد صوٗفی صٲب، مغفرت کٔرِنکھ اللہ تعالیٰ، عبدالغنی ڈار صٲب ٲسۍ، عبدالرحیٖم صٲب ٲسۍ، یِمے ژور ٲسۍ یِم زن اتھ محفلہِ منٛز جمع ٲسۍ۔ مگر یِمو ڈار صٲبن ووٚن مےٚ، "وَلہٕ مےٚ بیٚہہ دٔچھِنۍ کِنۍ۔" بہٕ بیوٗٹھُس یِمن دٔچھِنۍ کِنۍ۔ اور یہِ دۄہ گوٚو مےٚ، ییٚمہِ دۄہ یِہِنٛز سارن مےٚ بوٗز، مےٚ دِژ أمۍ دِلس یِہے تھپھ ہِش۔ اور بہٕ سپدُس یِہُنٛد زبردست فین، زبردست فین۔ کینٛژھِ ٹایمہٕ پتہٕ اوسُس بہٕ ریناواری ماتامال کُن گژھان۔ بہٕ اوسُس ماتامال اژنہٕ برونٛٹھ گۄڈٕ ڈار صٲبس نِش اژان۔ اور ڈار صٲبس نِش اژان، اژنُک أمۍ سٕنٛزِ فیملی سۭتۍ، غلام نبی صٲبس سۭتۍ، یِہنٛزِ، مطلب، ڈار صٲبنہِ گرٕ واجنہِ، یِم ٲسۍ مےٚ بے حد محبت کران۔ اتھ دورانس منٛز سپدے یِمن سۭتۍ مےٚ واریاہ، واریاہ چھِ کینٛہہ چیٖز یِم زن نہٕ بہٕ میٖڈیاہس برونٛٹھ کنہِ ہٮ۪کہٕ ؤنِتھ۔ بہٕ اوسُس پتہٕ راتس شامس یِمن نِش گژھان تہِ، اور بہٕ اوسُس یِمن منٛز اکھ چیٖز اکھ وٕچھان، رٲژ سٕنٛز 2:30 آسہٕ بجان، 3 آسہٕ بجان۔ گۄڈٕ ٲسۍ یِم مےٚ کُن نظر تراوان، یہِ چھُ وۄنۍ لۄکُٹ بچہِ، یِم ٲسۍ مےٚ تراوان لیف یا کمل ٲسۍ مےٚ یِم تراوان پٮ۪ٹھ کُن۔ اور تَمہِ پتہٕ ٲسۍ ریڈیو ٹرانزسٹر ٲسۍ تِمن دۄہن، ٹرانزسٹر، لۄکُٹ ٹرانزسٹر اوس، یِمن پٮ۪ٹھ ٲسۍ یِم ٹیوٗن کران، ریڈیو تاشقند، ریڈیو افغانستان، ریڈیو پاکستان۔ اَمہِ پتہٕ ٲسۍ یِمن پٮ۪ٹھ یِم ٹیوٗن آسان بوزان، پتہٕ ٲسۍ مگر لوٚت تھاوان۔ تہٕ نتیٖجہٕ اوس گژھان کہِ مگر بہٕ اوسُس آسان، بہٕ اوسُس ہُشار گژھان۔ اور صُبحُک ٹایم اوس، وُنہِ اوس آسان گاش پھَلنَے، یِم ٲسۍ پنٕنۍ سارنگ تُلان۔ 5 آسہٕ آسان بجان تہٕ 5:30، 5:30 ٲسۍ یِم سُر سنبھالان یِمن۔ اور ییٚمہِ وِزِ یِم پنُن سُر سنبھالانٕے ٲسۍ، واللہ چھُسو بہٕ ہاوان، مےٚ چھُ یہِ پننیو أچھو سۭتۍ وُچھمُت کہِ وُنہِ اوس آسان گز یِہُنٛد تُلنَے، اَتھن منٛز ٲس آسان سارن رٹنَے، جانور ٲسۍ لاگان چِرِو چِرِو، تِم ٲسۍ تَتٮ۪تھ بیٚہوان۔ اور ییٖتِس کالس تِم سُہ سُر کمپلیٖٹ کران، یِم جانور ٲسۍ نہٕ ژلان کِہیٖنۍ۔ واللہ چھُم وُچھمُت یہِ پننیو أچھو سۭتۍ۔ حالانکہ بہٕ ہٮ۪کہٕ نہٕ یِہُنٛد ییٖتِس بٔڑِس، کیٛازِ بہٕ چھُس نہٕ اَمہِ پروفیشنلُک کینٛہہ، میوٗزکس سۭتۍ چھےٚ مےٚ وابستگی کینٛہہ۔ البتہ ڈار صٲب ہیوٗ نہ ووٚتھ کانٛہہ، نہ وۄتھِ کانٛہہ۔ اور یُس تِمو کلاسِکل میوٗزک پلس چھکٕر، کٔشیٖرِ ہٕنٛز چھکٕر، اتھ سارنگہِ منٛز رلٲو، سۄے سارنگ چھےٚ وٕنکیٚس تتھ تھٔدِس پیمانس پٮ۪ٹھ گژھان، یتھ نہٕ کانٛہہ حدٕے چھُ۔ اور وٕنکیٚس اگرے کٔشیٖرِ منٛز سارنٕے ہُنٛد کانٛہہ چیٖز دیُت چھُ، سُہ چھُ وٲحد، تِم چھِ جناب غلام محمد ڈار صٲب۔ اور میانہِ طرفہٕ چھُ تِمن ہتہِ ہتہِ لٹہِ، ہتہِ ہتہِ لٹہِ، ہتہِ ہتہِ لٹہِ چھُس بہٕ تِہنٛدِس عیالس تِمن خراج تحسین ادا کران۔ دوٚیِم چیٖز چھُ مےٚ یہِ ونُن کہِ جی جے پروڈکشنز، بیٚیہِ حیات النبی صوفیہ موٗمٮ۪نٛٹ، گفٹ آف صوفیت، بیٚیہِ کینٛہہ گورنمنٹ ڈپارٹمنٹٕکۍ کینٛہہ ادارٕ چھِ انشاءاللہ الرحمن 20 اگست، 20 اگست 2023 اکھ ایونٹ، اکھ پروگرام، اکھ آرگنائز یژھان کرُن، یُس زن ریناواری کِس ییٚتٮ۪تھ ڈار صٲب روزان ٲسۍ، تٔتھی سپدِ انشاءاللہ الرحمن۔ اور اتھ منٛز چھُس بہٕ تمام عوامس، یِم زن ڈار صٲبٕنۍ، صوٗفۍ صٲبٕنۍ شیدٲے ٲسۍ، تِمن چھُس بہٕ وژھِ وٲنجہِ اتھ منٛز یِنٕچ دعوت دِوان۔ اور اُمید چھِ خاص کر پننِس شہرِ خاصس، شہرِ خاص کٮ۪ن تِمن عاشقن، یِم زن ڈار صٲبٕنۍ شایدٲے ٲسۍ، تِم واتن جوک در جوک امہِ دۄہ، انشاءاللہ الرحمن، تمہِ دۄہ سپدِ محفلِ سماعُک تہِ انعقاد۔ اور بیٚیہِ اکہِ لٹہِ چھُس بہٕ خاص کر گلزار احمد گنایی صٲبس، امہِ مزید بہٕ سمکھیوس راتھ کٔشیٖرِ ہٕنٛدِس أکِس تھدِ پایہِ مایہ ناز صوفی بزرگ احد زرگر رحمتہ اللہ علیہ سٕنٛدِس فرزند خورشید احمد زرگر صٲبس تہِ۔ تِمو تہِ ؤنۍ یِہے کتھ کہِ سون سپورٹ چھُے ژےٚ پوٗرٕ سۭتۍ اتھ پروگرامس منٛز۔ انشاءاللہ الرحمن، امہِ پتہٕ وٕچھو أسۍ سون پروگرام کیٛاہ آسہِ، سُہ یی تۄہہِ باضٲبطہٕ طور تۄہہِ اطلاع کرنہٕ۔ اور یقین چھُ زِ کہِ تُہۍ کٔرِو سون یہِ پروگرام پسند، یُس زن اسہِ اتھ پروگرامس ناو چھُ تھوٚومُت، یُس زن اتھ چھُ حالاتِ زندگی غلام محمد ڈار صٲب المعروف گُل ڈار صٲب۔ باقٕے اگرے یتھ پروگرامس، سٲنِس یتھ ڈاکومنٹری منٛز کُنہِ چیٖزٕچ غلطی آسہِ گٔمٕژ، کینٛہہ خٲمی آسہِ، تمہِ خٲطرٕ چھُس بہٕ ظفر احمد بٹ ایز اے چیئرمین تہِ، ایز اے کوآرڈینیٹر تہِ، امہِ خٲطرٕ معٲفی ہٮ۪وان۔ باقٕے والسلام۔